سکیبُک چھُ گۄڈٕنیُک سِمپٹم پَنہٕ ؤتھرَس پٮ۪ٹھ یِوان۔ اچھا۔ یہِ زَن مےٚ وُچھمُت چھُ یا مےٚ پَنُن تجرُبہٕ چھُ، آز چھُ دۄہَس دوا کَرُن۔ أسۍ چھِ نیران 9 بَجہِ درٛاے ییٚمہِ ساتہٕ۔ دۄہَس چھِ دوا کَرُن۔ دۄہَس چھِ دوا کَرُن۔ سُے چھِ تِم غلطی کَران۔ تَتھ کیٛاہ کَرو تیٚلہِ؟ اَتھ نہ چھُنہٕ اوپشنٕے دوٚیِم کانٛہہ۔ ہر وِزِ چھِ أسۍ وَنان فارمَرَس، تُہۍ ٲسِو ایٹ لیٖسٹ ہر ؤری پَتہٕ ؤری ٲسِو تُہۍ سویِل ٹیسٹِنٛگ کَرناوان۔ اَسہِ ٲس پَے مہرٲج اوس، اَمبُر اوس، چموٗرا اوس یا ڈیلِشَس اوس، یِم ٲسۍ أسۍ پانَے، مطلب، یِتھ کٔنۍ أسۍ تہِ چھِ ییٚتِکۍ، اِنڈِجِنَس ویرایٹیٖز۔ یِتھ کٔنۍ أسۍ ییٚتِکۍ چھِ، پُشتٔنی باشنٛدٕ یِم تہِ چھِ۔ مگر وۄنۍ أنۍ اَسہِ نیٚبرِم پوٗتۍ، یِم چھِ تھوڑا پولٹری پوٗتۍ، یُس نہٕ ہاے ڈینسٹی چھُ۔ بِلکُل، بِلکُل۔ یِمَن ما الگ دود کران؟ کشمیر لایف سٹوڈیوَس منٛز تُہُنٛد خوش آمدید۔ بہٕ چھُس مسعود حسین تہٕ کشمیر لایف سٹوڈیو پٮ۪ٹھ یُس زَن ایپل ٹاکس سیٖریٖز چلان چھِ ژوٗنٛٹھۍ کہِ حوالہٕ، تَمِچ اکھ نٔو کڑی ہٮ۪تھ چھُس بہٕ تُہنٛدِس خدمتس منٛز بیٚیہِ حٲضِر۔ تۄہہِ چھُ پَے کہِ ژوٗنٛٹھ چھُ بَڑٕ اِمپاٹنٹ فروٗٹ۔ ژوٗنٛٹھ چھُ کٔشیٖرِ ہُنٛد یُس زَن مور شیکر روٗدمُت پیرِفرل اِکانمی ہُنٛد، تہٕ یہِ چھِ اَلہٕ پَلہٕ 15,000 کرور رۄپیَن ہٕنٛز اِکانمی۔ تہٕ اَمِچ سٹیک ہولڈِنٛگ چھِ میسِو۔ یہِ چھُنہٕ صرف ژوٗنٛٹھۍ وٲلۍ سٕنٛزٕے یوت اِکانمی کینٛہہ، اَتھ سۭتۍ چھِ واریاہ ساسہٕ بٔدۍ، لَچھِ بٔدۍ لُکھ اِنوالو۔ تہٕ أزکِس یَتھ ایپِسوڈَس منٛز یُس أسۍ کَتھ کَرو، سُہ کَرو پلانٹ پیتھالجی، یۄس زَن چھِ پلانٹَس، یۄس زَن ژوٗنٛٹھۍ کُلِس یِم زَن بٮ۪مارِ لَگان چھِ۔ یہِ سَمجھنہٕ برٛونٛہہ کَرٕ بہٕ تۄہہِ عرض، یُس زَن کایناتَس منٛز زِندگی ہٕنٛز مُختٔلِف فارمہٕ چھِ، تَتھ منٛز چھِ کینٛہہ چیٖز واریاہ کٕلیر، کینٛہہ چھِ جاندار سٲنۍ پٲٹھۍ، کینٛہہ چھِ بے جان، مگر لایف چھَکھ، پلانٹس چھِ۔ اَمہِ علاوٕ چھِ بیکٹیٖریا، اَمہِ علاوٕ چھِ فنگس، تہٕ اَمہِ علاوٕ چھِ وایرس۔ تہٕ ژوٗنٛٹھِس ییٚمہِ ساتہٕ زَن وٕچھان چھِ أسۍ، ژوٗنٛٹھِس منٛز چھِ دۄیہِ قٕسمٕچ زٕ چیٖز بَڑٕ مُتٲثِر کَران۔ بیکٹیٖریا چھُنہٕ اِنوالو ژوٗنٛٹھِس منٛز تَمہِ آیہِ کینٛہہ وٕنیُک تام، یہِ زَن ساینس وَنان چھُ، مگر فنگس چھُ اِنوالو تہٕ کُنہِ کُنہِ جایہِ چھُ وایرس تہِ اِنوالو۔ آز کَرو أسۍ کَتھ یِمنٕے بٮ۪مارٮ۪ن مُتعلِق، یِم زَن یِم زٕ بدل زُو زٲژ چھِ استعمال کَران۔ فنگس سَمجھنہٕ خٲطرٕ چھُ تۄہہِ سِمپٕل اَکھ چیٖز بہٕ یَژھان تۄہہِ وَنُن۔ ییٚمہِ ساتہٕ زَن أسۍ یِم ہیڈر چھِ اَمی دُنیاہُک حِصہٕ زِندگی ہِنٛدِ، یِتھَے کٔنۍ چھِ ییٚتٮ۪ن لاوٕ کھَسان، سُہ تہِ چھُ فنگسٕے آسان، یا یِم زَن خمیٖر یۄس پٲدٕ گژھان چھِ، سُہ تہِ چھُ فنگسٕے آسان۔ تہٕ یِم زَن یِم بٮ۪مارِ چھِ ژوٗنٛٹھۍ کُلِس، اَتھ پٮ۪ٹھ چھِ آز اَسہِ دعوت دِژمٕژ ڈاکٹر، یِمو زَن اَتھ پٮ۪ٹھ کٲم کٔرمٕژ چھِ، ڈاکٹر سمونا، یِم چھِ سکاسٹ پَرناوان، ایسسٹنٹ ایسوسیٹ پروفیسر چھِ۔ میڈم، تُہُنٛد خۄش آمدید کشمیر لایف شوَس منٛز۔ بِلکُل، تُہُنٛد واریاہ واریاہ شُکریہ، تۄہہِ کوٚروس بہٕ اِنوایٹ آز ییٚمہِ سپیشل ٹاک خٲطرٕ۔ یُس بیسِکلی کَرہاو أسۍ شروٗع اَمہِ کَتھِ پٮ۪ٹھ، یُس زَن مےٚ گۄڈَے عرض کوٚر کہِ یُس زَن أسۍ مُلاقات برٛونٛہہ تہِ کَتھ ٲسۍ کَران، یُس زَن ژوٗنٛٹھۍ کُلِس چھِ دۄیہِ قٕسمٕچ بٮ۪مارِ لَگان۔ ایسینشلی چھُ فنگسٕے۔ بِلکُل۔ کَمہِ قٕسمٕچ بٮ۪مارِ چھِ آسان یِم؟ بہٕ وَنو تۄہہِ یِتھ کٔنۍ، یُس یہِ ژوٗنٛٹھۍ کُل چھُ، اَتھ چھِ مُختٔلِف قٕسمَن ہٕنٛز بٮ۪مارِ لَگان۔ مطلب، یِم پیتھوجن یَتھ أسۍ وَنان چھِ، پیتھوجن چھِ آسان الگ الگ کیٹَگریَن ہٕنٛدۍ۔ اَتھ منٛز چھُ فنگس یِوان، اَتھ منٛز چھُ بیکٹیٖریا یِوان، اَتھ منٛز چھُ وایرس یِوان۔ بیکٹیٖریا تہِ چھا یِوان؟ بیکٹیٖریا تہِ چھُ یِوان، مگر کٔشیٖرِ منٛز چھُنہٕ اَسہِ رِپوٹ کینٛہہ۔ اچھا۔ ژوٗنٛٹھِس منٛز چھُ یِوان بیکٹیٖریل ڈِزیٖز۔ یِتھ کٔنۍ أسۍ کَرو ڈِسکس واریاہ ڈِزیٖزٕز ژوٗنٛٹھچہِ۔ تَتھ منٛز چھِ اَکھ ڈِزیٖز یَتھ روٗٹ راٹ چھِ وَنان۔ روٗٹ راٹَس چھِ زٕ کاز آسان، اَکھ فنگس تہٕ اَکھ بیکٹیٖریا۔ مگر ییٚتہِ یُس کاز چھُ روٗٹ راٹُک، یُس وٕنیُک تام وٕچھنہٕ آو، سُہ چھُ فنگس۔ بیکٹیٖریل روٗٹ راٹ چھُنہٕ ییٚتہِ رِپوٹِڈ کِہیٖنۍ تہِ۔ اَدَروایز چھِ بیکٹیٖریا تہِ ژوٗنٛٹھِس منٛز کَران بٮ۪مٲرۍ۔ یہِ روٗٹ راٹ اگر أسۍ سَمجھاو، روٗٹ راٹ گوٚو یہِ موٗل ہۄکھُن یا موٗل ہۄژُن، یہِ کیٛاہ گوٚو؟ تھوڑا آسیو تۄہہِ تہِ وٕچھمُت، یِم آرچٲڈ چھِ اَسہِ ییٚتہِ، ایپل آرچٲڈ، یِمَن منٛز آب چھُ روزان جمع۔ اچھا۔ یِمَن تہِ آرچٲڈَن منٛز آب چھُ جمع روزان، یَتھ أسۍ وَنان چھِ واٹر لاگِنٛگ، واٹر ایکیومُلیشن۔ تَتھ جایہِ کیٛاہ چھُ گژھان، یُس موٗل چھُ آسان ژوٗنٛٹھۍ کُلِس، سُہ چھُ سڑان۔ سُہ چھُ بَنان ریٖزن اَمہِ موٗلُک، اَتھ چھُ گژھان راٹ، یَتھ أسۍ زۄزُر چھِ وَنان یا دۄدران چھُ۔ سُے چھُ آسان، موسٹلی چھُ آسان روٗٹ راٹُک ریٖزن، یُس واٹر لاگِنٛگ چھُ آسان، یُس آب چھُ باغَن منٛز جمع روزان۔ سُہ چھُ آسان اَتھ مین کاز، یُس روٗٹ راٹ پیتھوجن خٲطرٕ چھُ آسان واریاہ فیوریبل۔ تَتھ چھُ آسان واریاہ مویِسچر رِکوایرمنٹ ضوٚرَتھ۔ سُہ چھُ تٔمِس مِلان، ییٚلہِ واریاہَس ٹایمَس مویِسچر روٗد سویلہِ منٛز، سُہ پیتھوجنَس خٲطرٕ چھُ سُہ فیوریبل کنڈِشن آسان، تہٕ سُہ چھُ تَتھ روٗٹَس زۄزُر کران۔ تَمیُک مطلب چھا کہِ ییٚمہِ ساتہٕ أسۍ وۄنۍ چوٗنٛکہِ آز أسۍ چھِ ہاے ڈینسٹی باغ بَناوان۔ بِلکُل۔ تہٕ یہِ چھا ضروٗری تیٚلہِ اَسہِ چھُ گۄڈٕ یہِ وٕچھُن، یہِ زٔمیٖنَس ما چھُ سَنیر، یہِ چھِ گرٛیٖس حِسابَس منٛز چھِ وَنان، یُس زَن یہِ سَنیر پَہَن آسہِ، تَمیُک مطلب گوٚو it is water rich، اَتھ چھِ واٹر ایکومُلیشن میسِو آسان۔ بِلکُل۔ سو یہِ چھا وٕچھنٕچ تیٚلہِ ضروٗرت کِنہٕ ژوٗنٛٹھ چھُ، مطلب، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ ایسینشلی ساوُتھ کشمیٖرَس منٛز، تَتہِ چھِ سورُے ایگریکلچر لینڈ یُس زَن اوس، ییٚتٮ۪ن زَن أسۍ دانہِ بَناوان ٲسۍ، تِم گٔے کنوٲرٹ باغَس منٛز۔ تیٚلہِ چھا یہِ سورُے خطرس منٛز؟ آ، یہِ چھُ خطرس منٛز۔ وٕچھِو، ییٚتنَس تہِ یُس دانہِ زٔمیٖن گوٚو کنوٲرٹ آرچٲرڈَن منٛز، دانہِ اوس لُکَن، تِمو لگوو ژوٗنٛٹھۍ، تِمو بَنٲے ژوٗنٛٹھۍ باغ۔ دانٮ۪س چھِ آسان آبٕچ رِکویرمٮ۪نٛٹ واریاہ زیادٕ۔ گوٚو، تَتھ چھُ، مطلب، رٮ۪تَس روزان آب تَتھ منٛز۔ گوٚو، تَتھ چھُ گژھان، سۄ سویِل چھےٚ پوٗرٕ آسان سیچُریٹ آبہٕ سۭتۍ گٔمٕژ۔ وۄنۍ یُتھُے اَسہِ کنوٲرٹ کٔر، دانہِ زٔمیٖن کوٚر اَسہِ کنوٲرٹ باغَس منٛز، ڈیفِنِٹلی چھُ سُہ آسان اَکھ میجَر کاز کہِ تِمَن باغَن منٛز چھِ روٗٹ راٹٕچ زیادٕ پرٛابلِم یِوان۔ کیٛازِکہِ سُہ چھُ آسان آلریڈی سیچُریٹ گوٚمُت، آب چھُ آسان تَتھ منٛز، واٹَر کَنٹٮ۪نٛٹ چھُ آسان تَتھ منٛز زیادٕ۔ تہٕ یُس ریٖزَن چھُ بَنان اَتھ موٗلَس زۄزُر کَرنَس منٛز۔ تہٕ یوٗجولی اگر أسۍ، مطلب، أسۍ کَرو اِمیجِن اَکھ سُچویشَن اَکھ، یُس زَن ییٚلہِ أسۍ نوٚو باغ لاگان چھِ، وۄنۍ لوٚگ اَسہِ۔ لاگنہٕ پٮ۪ٹھٕ کوتاہ ٹایم نِیہِ یہِ باغ، ییٚلہِ زَن أمِس یۄس یہِ بٮ۪مٲرۍ موٗلَن تَل چھِ، یۄس نہٕ اَسہِ اَتھِ چھِ یِوان کینٛہہ، سۄ گژھِ ظٲہِر؟ اَتھ کوتاہ usually, what is the gestation period that starts showing؟ بہٕ وَنو تۄہہِ، آ، بِلکُل۔ اَتھ چھُنہٕ سپیسِفِک ٹایم کینٛہہ۔ یہِ چھُ ڈِپٮ۪نٛڈ کَران کہِ واٹَر کَنٹٮ۪نٛٹ کوٗتاہ چھُ سویلہِ منٛز۔ یوٗتاہ واٹَر کَنٹٮ۪نٛٹ آسہِ، بیٚیہِ چھُ ڈِپٮ۪نٛڈ کَران ایج کیٛاہ چھےٚ پٕلانٛٹَس۔ اگر لۄکُٹ آسہِ کُل، سُہ زۄزرِ جلدی۔ وۄنۍ یُس بوٚڑ کُل چھُ، تُہۍ ہیٚکِو نہٕ وِجوَلایز کٔرِتھ کینٛہہ، سُہ چھُ أنٛدٕرۍ أنٛدٕرۍ چھُ سُہ زۄزران۔ مگر تَمیُک چھُ اَسہِ واریاہ ٹایم پَتہٕ لَگان پَے کہِ اَتھ کُلِس چھُ روٗٹ راٹ۔ تَتھ ہٮ۪کَن مٲنِو تُہۍ 10 ؤہٕرۍ تہِ ہیٚکِو تۄہہِ پَے لٔگِتھ، 5 ؤہٕرۍ تہِ ہیٚکہِ پَے لٔگِتھ۔ سُہ چھُ ڈِپٮ۪نٛڈ کَران کہِ واٹَر کَنٹٮ۪نٛٹ کوٗتاہ چھُ سویلہِ منٛز تہٕ ایج آف ٹرٛی، کُلِس کیٛاہ چھِ ایج۔ لۄکُٹ آسہِ، سُہ مۄکلہِ تٔتی تہٕ سُہ گژھِ ختم۔ مٲنِو، بہٕ چھُس باغہٕ وول اکھ، مےٚ چھِ ژوٗنٛٹھۍ کُلۍ لٲگۍمٕتۍ دانہِ زٔمیٖنَس آز برونٛہہ 5 ؤری، 6 ؤری۔ وۄنۍ چھُنہٕ مےٚ پَے کہِ یۄس میٛٲنۍ زٔمیٖن چھِ، یہِ ٲس بیسِکلی دانہِ زٔمیٖن۔ تہٕ اَتھ چھا وۄنۍ چھِ لٔج مےٚ آز پَے۔ بہٕ کیٛاہ کَرٕ یُتھ زَن نہٕ یہِ کُل مےٚ فٹافٹ خراب گژھِ کینٛہہ؟ اَتھ کیٛاہ چھِ اوپشنٕز؟ آپشنٕز چھِ اَتھ یِتھ کٔنۍ کہِ یُس تہِ تۄہہِ آرچٲرڈ چھُو، یُس تۄہہِ کنوٲرٹ کوٚروٕ، یَتھ تُہۍ ژوٗنٛٹھۍ لگٲیِو، تَتھ چھُو تۄہہِ پراپر ڈرینیج بَناوُن، تَتھ چھُ تۄہہِ چَنلہٕ بَناونہِ، یُتھ نہٕ تَتھ منٛز آب رُکہِ کینٛہہ۔ تَتھ گژھِ آب، گژھِ تَتھ منٛز نیرُن، تَتھ گژھِ نہٕ فٔردَر واٹَر ایکیوٗمُلیشَن گژھٕنۍ کینٛہہ۔ سُہ چھُ تۄہہِ اَکھ آپشَن کہِ بیٚیہِ چھا بیٛاکھ تہِ چھُ، تُہۍ ہیٚکِو، مطلب، اگر وۄنۍ تۄہہِ پَے چھےٚ تہٕ یہِ چھُ ٲبی زٔمیٖن، اَتہِ لوگ مےٚ باغ، تُہۍ کیٛاہ ہیٚکِو کٔرِتھ؟ یِم موٗل چھِ آسان، تَتھ چھِ أسۍ کَران فنجِسایڈ سۭتۍ ڈرٛٮ۪نچِنٛگ، یِتھ کٔنۍ أسۍ سپرے چھِ کَران۔ سپرے شیڈوٗل چھو تۄہہِ پَے، کُلِس چھِ أسۍ فولِیَر سپرے کَران۔ تِتھَے کٔنۍ چھِ یِوان فنجِسایڈ مِلاونہٕ آبَس سۭتۍ ڈیفِنِٹ کانٹِٹی منٛز۔ سُہ چھِ أسۍ کَران، تَتھ چھِ وَنان ڈرٛٮ۪نچِنٛگ، مطلب، مٲنِو تُہۍ، موٗلَس چھُ اَسہِ سُہ موٗلَس نِش ترٛاوُن، وِسِنِٹی۔ تہٕ سُہ تہِ چھُ اَکھ، مطلب، اگر أسۍ وَنو، اِمیٖڈیٹ رِلیٖف۔ بیٛاکھ چھُ کہِ اَسہِ چھُ پراپر ڈرٛینیج بَناوُن تَتھ آرچٲرڈَس، یُتھ نہٕ تَتھ آرچٲرڈَس آب گژھِ جمع فٔردَر کینٛہہ۔ یِم زٕ آپشنٕز۔ یُس زَن یہِ روٗٹ راٹ چھُنہ، یہِ چھُ آیڈِیلی باسان بٮ۪مارِ ہِنٛدۍ ناوٕ تَلَے کہِ یہِ چھُ صرف موٗلَس تَل۔ آ، بِلکُل۔ مگر کانٛہہ سِمپٹما چھا یہِ ہاوان گۄڈَس کُن، گۄنٛڈَس کُن یا لنٛجَن کُن یا پَنَس کُن؟ یہِ چھُ ہاوان۔ وۄنۍ ؤنِو تُہۍ کِتھ کٔنۍ کٔرِو آیڈٮ۪نٹِفاے، کیٛازِکہِ یہِ چھُ بِلو the ground, یہِ چھُ میٚژِ منٛز۔ تہٕ وِجؤلی یُس اَبَو گرٛاوُنٛڈ پارٹ چھِ، تَتھ منٛز کِتھ کٔنۍ نَنہِ تۄہہِ اَتھ کُلِس چھا سٲنِس روٗٹ راٹ کِنہٕ نہ؟ موسٹلی کیٛاہ چھُ آسان، ییٚلہِ تہِ روٗٹ راٹ چھُ کُلِس لَگان، اگر تُہۍ کٔرِو کَمپِیَر ہیٚلدی، تۄہہِ نِش چھُ ہیٚلدی اَکھ کُل، بیٛاکھ چھُ یَتھ روٗٹ راٹ لوٚگمُت چھُ۔ موسٹلی چھِ آسان تَتھ یِم لیٖوٕز چھِ آسان، تِم کِتھ آسان، کھڑا چھِنہ آسان، تِم چھِ ڈرٛوٗپ گژھان۔ تِم چھِ مۄمنان ہی۔ مۄمنیمٕتۍ آسان، آ۔ ایگزیکٹلی۔ تِم چھِ مۄمنان، بیٚیہِ چھِ تِمَن گژھان کلوروسِس۔ کلوروسِس گوٚو کلوروفِل کَنٹٮ۪نٛٹ چھُ کَم گژھان۔ سُہ چھُ گژھان یَلو کَلَر۔ وِجؤلی ہیٚکِو تُہۍ تِتھ کٔنۍ وٕچھِتھ کہِ اَتھ چھُ روٗٹ راٹ۔ بیٚیہِ اگر تُہۍ تھوڑا کٔرِو نا سُہ ہِلاونٕچ کوٗشِش، تۄہہِ باسیو تَتھ چھُ سٹینٛڈ، مطلب سُہ ہِلہِ، سُہ گژھِ ایٖزِلی اَپروٗٹ تہِ۔ کیٛازِ؟ کیٛازِکہِ موٗل چھُ آسان تَتھ بۄنہٕ سورُے مۄکلیومُت۔ یِم چھِ آیڈٮ۪نٹِفِکیشنٕکٮ۪ن یِم ذٔریعہٕ، یِتھ کٔنۍ أسۍ پَے ہٮ۪کو لٲگِتھ کہِ اَتھ کُلِس چھِ، اگر تُہۍ آرچٲرڈ کٔرِو وِزِٹ، تُہۍ وٕچھِو کینٛہہ کُلۍ چھِ، تِمَن چھِ لیٚدٕرۍ پَنہٕ ؤتھٕر، لیٚدٕرۍ لیٚدٕرۍ یا وِلٹِنٛگ چھےٚ گٔمٕژ، یہِ مۄمنیمٕتۍ ہی چھِ۔ تہٕ تَتھ کُلِس نِش اگر تُہۍ گٔژھِو، تُہۍ کٔرِو تھوڑا سویِل کھٔنِو تُہۍ، میٚژ کھٔنِو، تُہۍ وٕچھِو اَتھ آسہِ ڈیفِنِٹلی روٗٹ راٹ۔ مطلب، آیڈٮ۪نٹِفِکیشَن اَبَو گرٛاوُنٛڈ سِمپٹم چھِ یِہوٚے، یِتھ کٔنۍ أسۍ آیڈٮ۪نٹِفاے کَرو۔ وۄنۍ یُس ہیٚلدی آسہِ، سُہ آسہِ بِلکُل، تَتھ آسَن پَنہٕ ؤتھٕر تہِ اَصٕل پٲٹھۍ گرٛیٖن، تِمَن آسہِ نہٕ یَلویِنٛگ تہِ کِہیٖنۍ، تِم آسَن نہٕ مۄمنیمٕتۍ تہِ کِہیٖنۍ۔ یِتھَے کٔنۍ چھِ أسۍ ہٮ۪کان وٕچھِتھ کہِ ییٚلہِ یُس زَن بٮ۪مارِ ہُنٛد سِلسِلہٕ چھُنہ آسان، بٮ۪مٲرۍ چھِ گژھان أکِس جایہِ شروٗع، پَتہٕ چھُ اَتھ پَنُن گیسٹیشَن پیٖریَڈ آسان، ییٚلہِ ییٖتِس کالَس یہِ پھٔہلان چھُ۔ پھٔہلان چھُ۔ ییٚمہِ ساتہٕ یُس تۄہہِ یہِ ووٚنوٕ، یہِ تُہۍ کِتھ کٔنۍ ہیٚکِو یہِ سَمجھِتھ، یہِ روٗٹ راٹُک چھُ اِمپیکٹ کُل گوٚمُت، ییٚمہِ ساتہٕ أسۍ پَنہٕ ؤتھرَس کُن وٕچھو، پَنہٕ ؤتھٕر چھُ اَمیُک اَلٹِمیٹ، اَمہِ پَتہٕ ما چھُ یی کینٛہہ، چھُنہ؟ سو، یہِ روٗٹ راٹ، ییٚمہِ ساتہٕ أسۍ کُنہِ کُلِس وٕچھو، وِلٹِڈ فایلیج، چھُنہ؟ ییٚمہِ ساتہٕ زَن وٕچھو لیٚدریمٕتۍ، تَمیُک مطلب، یہِ بٮ۪مارِ ہُنٛد کُس سٹیج آسہِ تَتھ؟ یہِ آسیا؟ یہِ آسہِ، مٲنِو تُہۍ، أمۍ آسہِ کوٚرمُت روٗٹ راٹ۔ یہِ ہیٚکہِ، اگر تۄہہِ کانٹِنیوٗسلی مانِٹَر چھُو کوٚرمُت، سپوز پٔتمہِ ؤری کوٚروٕ تۄہہِ مانِٹَر، پٔتمہِ ؤری اوس نہٕ کینٛہہ، ییٚمہِ ؤری اوس، گوٚو اَتھ چھُ کَمٕے ٹایم گوٚمُت۔ یہِ چھُنہٕ سٹیج کینٛہہ، یہِ چھُ ڈِپٮ۪نٛڈ کَران کانٹِنیوٗس مانِٹرِنٛگ۔ تۄہہِ ییٚلہِ باغ لوگوُ، تۄہہِ چھُ کانٹِنیوٗسلی مانِٹَر کَرُن۔ تۄہہِ لوگوُ کُل، تۄہہِ چھُو اَتھ گژھُن، تۄہہِ چھُو اَتھ ہر ہفتہٕ نظر دِنۍ۔ 2 دۄہ، 3 دۄہ پَتہٕ چھُو تۄہہِ اَتھ مانِٹَر کَرُن، اَتھ منٛز ما چھُ کانٛہہ بدلاو یِوان، کانٛہہ چینٛج ما چھِ یِوان۔ یِتھ کٔنۍ ما چھُ کہِ أسۍ لوگ باغ بَنوو أسۍ، پَتہٕ گژھو أسۍ ؤری پَتہٕ یا 2 ؤری پَتہٕ۔ یہِ چھُ، مٲنِو تُہۍ، یِتھ کٔنۍ چھُ آسان۔ اَسہِ چھُ اِمیٖڈیٹلی پَے لَگان یُتھُے روٗٹ راٹ چھُ یِوان۔ روٗٹ چھُ اَفیکٹ گژھان، اَبَو گرٛاوُنٛڈ سِمپٹم چھِ وِزِبٕل گژھان۔ یہِ کٔرٕو تۄہہِ اَصٕل کَتھ کہِ مطلب اوکُن ٲس نہٕ نظرٕے، کیونکہِ سورُے یُس زَن یہِ باغہٕ وول وٕچھان چھُ، یہِ چھُ یا وٕچھان، یہِ چھُ ہیوٚر کُن وٕچھان، ژوٗنٛٹھۍ کۭتیٛاہ چھِس، کِتھۍ چھِس، کیٛاہ چھِس، پَن چھُسا ٹھیٖک۔ تہٕ مگر یہِ چھُ اَسہِ أنٛدٕرۍ کِنۍ ویٚسریومُت تہٕ یہِ آسہِ نہٕ پَیی۔ تہٕ یُس زَن یہِ دَوا تُہۍ وَنان چھِو، یُس زَن اَتھ مُلَن چھُ چھَکُن، تہٕ اَتھ کیٛاہ پیٖریاڈِسٹی گژھِ آسٕنۍ؟ یہِ کوٗتاہ فرٛیٖکوٮ۪نٛٹ چھُ اَسہِ یوٗز کَرُن دَوا؟ یہِ چھا اَکہِ لَٹہِ کَرُن ؤریَس منٛز کِنہٕ دۄہَے دۄہَے کَرُن؟ نہ، یہِ چھُ ڈِپٮ۪نٛڈ کَران۔ اگر روٗٹ راٹ زیادٕ چھُ، مٲنِو تُہۍ، وۄنۍ چھُ گوٚمُت واریاہ ٹایم اَتھ کُلِس، اَتھ چھُ روٗٹ راٹ، تۄہہِ چھُ وٕچھِو، ییٚمہِ ؤری تہِ وٕچھِو تۄہہِ اَتھ چھُ تھوڑا چھُ یہِ اَفیکٹِڈ یا نہ۔ اگر وۄنۍ اِمیٖڈیٹ تۄہہِ باسیو، تۄہہِ کوٚروٕ آیڈٮ۪نٹِفاے کہِ یہِ چھُ root rot affected plant, immediately کیٛاہ کٔرِو تُہۍ؟ کٔرِو اَتھ، یُس موٗلَس أنٛدۍ أنٛدۍ چھِ میٚژ آسان، سۄ چھِ تھوڑا اَتھ کَڑٕنۍ نٮ۪بَر۔ تھوڑا چھُ اَتھ ہوا دیُن۔ پَتہٕ چھُ اَتھ فنجِسایڈ سۭتۍ ڈرٛٮ۪نچِنٛگ کَرٕنۍ، سُہ کَرُن مِکٕس۔ موسٹلی کاربنڈازِم پٕلس مینکوزیبُک سۄلیوٗشَن چھِ أسۍ بَناوان، سُہ چھِ أسۍ ترٛاوان اَتھ موٗلَن نِش۔ پَتہٕ چھُ اَتھ، ہۄ سویِل چھِ نٮ۪بَر کَڑٕنۍ، اَتھ چھِ بَرٕنۍ نٔو سویِل، کَرُن چھُ پَتہٕ بنٛد۔ پَتہٕ چھُ تۄہہِ یہِ مانِٹَر کَرُن، پیٖریاڈِکٔلی مانِٹَر کَرُن۔ تۄہہِ باسیو پانَے اَتھ منٛز یہِ ہیوٚتُن رِکَوَر گژھُن۔ اِن کیس تۄہہِ باسیو کہِ رِکَوری چھَنہٕ to that extent, 15 days interval پَتہٕ ہیٚکِو تُہۍ بیٚیہِ یہِ رِپیٖٹ کٔرِتھ، سیم پرٛوسٮ۪س۔ یِہوٚے یوت ما چھِ فنٛگل ڈِزیٖز یۄس زَن اَتھ کُلِس لَگان چھِ؟ اَمہِ علاوٕ کیٛاہ چھُ؟ اَمہِ علاوٕ چھِ اَسہِ ییٚتہِ، وۄنۍ یِم زَن ڈِزیٖز چھِ، تِم چھِ وۄنۍ روٗٹہٕ ہیوٚر۔ روٗٹہٕ ہیوٚر، بِلکُل۔ تِم کَم چھِ یِم زَن فنٛگل تِم چھِ اَسہِ، یِم فنٛگل ڈِزیٖز چھِ، یۄس میجر فنٛگل ڈِزیٖز چھِ ییٚتہِ یِوان، سۄ چھِ یِوان ایپل سکیب۔ اچھا۔ آ، ایپل سکیب چھِ واریاہ کامن ڈِزیٖز ییٚتہِ، یۄس ییٚتہِ کِس ژوٗنٛٹھِس چھےٚ لگان۔ کٔشیٖرِ منٛز چھےٚ واریاہ کامن ڈِزیٖز یہِ۔ بیٛاکھ چھِ آلٹرنیریا بلایٹ۔ آلٹرنیریا بلایٹ چھِ، تَمہِ سۭتۍ تہِ چھُ واریاہ اِکانمِک ڈیمیج گژھان اگر سۄ زیادٕ اِنٹٮ۪نٕس ٲس۔ سُہ تہِ چھُ اِکانمِک ڈیمیج کاز کران، کیٛازِکہِ تَمہِ سۭتۍ چھُ ہٮ۪کان پرٛیٖمَچور لیٖف فال گٔژھِتھ آلٹرنیریا بلایٹ سۭتۍ۔ بیٛاکھ چھِ سکیب۔ سکیب چھِ موسٹ پرٛیوَلَنٹ، یۄس واریاہ زیادٕ کامن ڈِزیٖز چھِ ییٚتہِ کِس، یِمَن ییٚتہِ کہِ کَنڈِشَن منٛز، کیٛازِکہِ اَسہِ چھُ تھوڑا ییٚتیُک آسان چھُ موسم فٕلَکچُویٹِنٛگ۔ وٕنی وٕچھِو تُہۍ تاپھ چھُ، وٕنی چھُ روٗد پٮ۪وان۔ سکیبَس چھُ آسان، تَتھ چھُ موسٹ فیوریبٕل یُس تَتھ کَنڈِشَن چھِ آسان، سُہ چھُ آسان لیٖف ویٹنٮ۪س یَتھ أسۍ وَنان چھِ۔ پَنہٕ ؤتھرَس پٮ۪ٹھ زیادٕ کھۄتہٕ زیادٕ ٹایمَس ییٚلہِ آب چھُ روزان، سُہ چھُ سکیب کِس پیتھوجَنَس فیور کران۔ اچھا۔ آ، بِلکُل۔ گوٚو، اگر مویِسچر روٗد زیادٕ کال کُلِس پٮ۪ٹھ، پَنہٕ ؤتھرَن پٮ۪ٹھ، سُہ چھُ سکیبَس فیور کران۔ تہٕ وٕچھِو، اَمہِ برونٛہہ کہِ أسۍ پَکو اَمہِ کِس پرٛویٚنشَنَس مُتعلِق یا مینجمنٹَس مُتعلِق، یُس زَن یہِ سکیب چھِ، سکیب چھِ کٕلیَرلی کہِ یہِ چھُ اَکھ آسان ژوٚپ ہیوٗ اَتھ آسان، ژوٗنٛٹھِس لوٚگمُت کرٛیٚہنیٛار آسان، تھوڑا پروٹروٗڈِنٛگ تہِ آسان، نٮ۪بر کُن تہِ آسان درٛامُت، یا سُہ نہ سُہ یِتھ کٔنۍ پھٮ۪پھر چھِ کھسان، مطلب سکیب۔ مگر یُس زَن یہِ الٹرنیریا چھُ، یہِ بلایٹ تُہۍ وَنان چھِو یَتھ، نہ، سکیبُک چھُ گۄڈٕنیُک سِمپٹم پَنہٕ ؤتھرَس پٮ۪ٹھ یِوان۔ اچھا۔ پَنہٕ ؤتھٕر یُتھُے درٛاے تہٕ اگر روٗد پیوٚو، موسم روٗد فلکچُویٹِنٛگ، مویِسچر روٗد زیادٕ، فریکوینٹ رینز روٗدۍ، تہٕ پَنہٕ ؤتھرَس پٮ۪ٹھ چھُ گۄڈٕنٮ۪تھ، سُہ چھُ آلیو گرٛیٖن کَلرُک یِوان۔ اچھا۔ بِلکُل ہلکہٕ گرٛیٖن کَلرُک۔ آلیو چھُنہ، آلیو، زیتوٗن، تَمی کَلرُک چھُ اَتھ یِوان پیچ پَنہٕ ؤتھرَس پٮ۪ٹھ۔ اچھا۔ گۄڈٕنیُک سِمپٹم چھُ اَتھ سُے آسان، فروٗٹَس پٮ۪ٹھ چھُ یہِ پَتہٕ واتان۔ اچھا۔ آ، گۄڈٕ چھُ یہِ پَنہٕ ؤتھرَس کران۔ وۄنۍ اگر یہِ اَسہِ ظٲہِر گوٚو اَتھ پَنہٕ ؤتھرَس پٮ۪ٹھ تہٕ اَسہِ ہیوٚک سُہ لوکیٹ کٔرِتھ۔ آ۔ اَتھ چھا اَتٮ۪ن کانٛہہ پرٛیوینشن یُس زَن اَتھ پرٛیوینٹ کَرِ کہِ یہِ کَرِ نہٕ میچُور گژھِ نہٕ تہٕ یہِ واتہِ فروٗٹَس پٮ۪ٹھ ایوینچُلی؟ بِلکُل، بِلکُل چھُ۔ اَتھ چھُ علاج أتی نَسَن۔ تۄہہِ آسیو پَے کہِ سٲنۍ یوٗنیورسٹی سکوسٹ چھِ ہر ؤری کَڑان spray schedule, management guide for apple۔ سُہ سپرے شیڈوٗل چھُ آسان مینلی ایپل سکیبَس خٲطرٕ، سُہ چھُ آسان کیٚمٮ۪ن خٲطرٕ، سُہ چھُ آسان آلٹرنیریا بلایٹ خٲطرٕ۔ ایپلَس چھِ آسان 15 فینولوجِکل سٹیج۔ اگر أسۍ فرؤری پٮ۪ٹھ کرو شروٗع ٹِل یوٚتَن تام أسۍ یہِ ہارویسٹ چھِ کران، گوٚو اَتھ چھِ 15 فینولوجِکل سٹیجز۔ گوٚو گۄڈٕنیُک چھُ ڈِلیڈ ڈارمنسی، ییٚلہِ یہِ تھوڑا تھوڑا چھُ گژھان ایٚکٹِو، ہُشار چھُ گژھان۔ پَتہٕ چھُ گرٛیٖن ٹِپ آسان۔ یِتھَے کٔنۍ چھُ پَتہٕ ٹایٹ کلسٹر آسان۔ پَتہٕ چھُ آسان، مطلب، یِتھَے کٔنۍ چھِ، مطلب، گژھان گژھان چھِ یِم 15 فینولوجِکل سٹیجز کَور کران، یوٚتَن تام فروٗٹ ڈِوَلَپمٮ۪نٛٹ چھُ گژھان، پَتہٕ چھُ ہارویسٹِنٛگ سٹیج واتان۔ تہٕ ہر کُنہِ سٹیجَس پٮ۪ٹھ چھُ سکوسٹ رِکَمنٛڈ کران اَکھ سپرے۔ سُہ چھُ سٲنِس کِسان بٲیِس تَمہِ ٹایمہٕ وِزِ سُہ ہیوٗ فنجِسایڈ آسہِ یا اِنسیکٹِسایڈ تہِ شیڈوٗلَس منٛز، چوٗنٛکہِ بہٕ چھَس پیتھالجِسٹ، بہٕ وَنہٕ فنجِسایڈ رِلیٹِڈ۔ تہٕ تٔمِس چھُ تَمہِ وِزِ سُہ فنجِسایڈ سپرے کَرُن۔ وۄنۍ کُنہِ وِزِ کیٛاہ چھُ آسان، کُنہِ وِزِ چھُ، سپوز، آز چھُ أمِس ٹایم فنجِسایڈ سپرے کَرنُک گرٛیٖن ٹِپَس پٮ۪ٹھ، مگر موسمی حالات چھِنہٕ أمِس اِجازت دِوان۔ گوٚو، أمِس چھُ گۄڈٕ مانیٹر کَرُن کہِ موسم کیٛاہ چھُ، دۄن ترٛٮ۪ن دۄہَن ہُنٛد چھُ أمِس وٕچھُن۔ أمِس چھُ کوٗشِش کَرٕنۍ کہِ ایٹ لیٖسٹ گژھِ 24 گٲنٛٹَن ہُنٛد موسم روزُن کٕلیر۔ اچھا، 24 گٲنٛٹہٕ گژھن آسٕنۍ۔ بارِش گٔژھ نہٕ روزٕنۍ کینٛہہ، روٗد گژھِ نہٕ بِلکُل آسُن۔ گوٚو، یُتھُے أمِس وٕچھ 24 گٲنٛٹَن چھُ ویدر ٹھیٖک، کٕلیر چھُ، تٔمِس چھُ سپرے کَرُن۔ سپرے تہِ چھُ کَرُن یا صُبحٲے أرلی مارنِنٛگ یا شامَن، تاپھ نیرنہٕ برونٛٹھ، تاپھ وَسنہٕ پَتھ۔ تاپَس منٛز چھُنہٕ سپرے کَرُن کینٛہہ، سُہ چھُنہٕ رِکَمنٛڈِڈ۔ اچھا۔ آ، تَمہِ سۭتۍ چھِ گژھان فایٹوٹاکسِسٹی۔ سَن ریز، ییٚلہِ أسۍ فنجِسایڈ چھِ کَران، سُہ ہورٕ چھِ ہیٖٹ گژھان پرٛڈیوٗس۔ تہٕ سُہ کیٛاہ چھُ گژھان؟ سُہ چھُ پَنہٕ ؤتھرَن زالان۔ تۄہہِ آسیو بوٗزمُت، موسٹلی چھُ سون کِسان بوے چھُ کُنہِ وِزِ چھُنہٕ تٔمِس ٹایم آسان، سُہ چھُنہٕ صُبحٲے ہٮ۪کان کٔرِتھ، یا آرچٲڈ چھُ تیوٗتاہ بوٚڑ، واتان واتان چھُ سُہ دُپھار تام ٹایم واتان سپرے یُکَن۔ تٔمِس چھِ پَتہٕ تِمَن کُلٮ۪ن گژھان فایٹوٹاکسِسٹی، پَنہٕ ؤتھٕر چھِ پوٗرٕ دَزان۔ گوٚو سُہ اَکھ ریٖزَن چھُ، أسۍ چھِ کَران أرلی مارنِنٛگ یا لیٹ اِونِنٛگ سپرے رِکَمنٛڈ۔ گوٚو ہر کُنہِ سٹیجَس پٮ۪ٹھ اگر تٔمِس، أسۍ ٲسۍ وَنان گۄڈٕنٮ۪تھٕے اگر سِمپٹم آو، بِلکُل ہیٚکہِ سُہ ایٚریسٹ گٔژھِتھ، کنٹرول گٔژھِتھ تٔتھۍ سٹیجَس پٮ۪ٹھ۔ برونٛٹھ کُن پَکہِ نہٕ سُہ کینٛہہ۔ یہِ تۄہہِ بَڑٕ نوزُک مسلہٕ ووٚنوٕ، یہِ زَن مےٚ وٕچھمُت چھُ یا مےٚ پَنُن تجرُبہٕ چھُ، آز چھُ دۄہَس دوا کَرُن۔ أسۍ چھِ نیران 9 بَجہِ، درٛاے ییٚمہِ ساتہٕ۔ دۄہَس چھِ دوا کَران۔ دۄہَس چھِ دوا کَران۔ سُے چھِ تِم غلطی کَران۔ تَتھ کیٛاہ کَرو تیٚلہِ؟ اَتھ نہ چھُنہٕ اوپشنٕے دوٚیِم کانٛہہ۔ اَتھ چھُ آپشَن کہِ تِمَن چھُ أرلی مارنِنٛگ کیٛاہ، واریاہ ٹایم چھُ تِم اگر صُبحٲے وۄتھَن، وٕنکیٚن ما چھُ ٹیمپریچر آسان ڈاوُن، ٹیمپریچر چھُ اَصٕل آسان، تِم ہٮ۪کَن أرلی مارنِنٛگ ؤتھِتھ، گاش یُتھُے آو تھوڑا تھوڑا، تِم ہٮ۪کَن سٹارٹ کٔرِتھ سپرے، یا یُتھُے تاپھ ووت، بِلکُل ہٮ۪کَن تِم تَمہِ وِزِ کٔرِتھ سٹارٹ سپرے، آرام سان ہٮ۪کَن تِم کَمپلیٖٹ کٔرِتھ۔ اہن حظ، ییٚمِس 1 ہیٚکٹیرَس باغ آسہِ، تَتھ حظ چھُ اَسہِ نٮ۪صٕف شہر کھالُن دوا کَرنہِ۔ سُہ چھُنہٕ أسۍ، باغ چھِنہ بٔڑۍ، تِمَن کیٛاہ کَران؟ اور حالانکہِ أسۍ چھِ آز کَل کَران، یِم زَن یِم باغہٕ وٲلۍ چھِ، یِم چھِ موٹر آز یوٗز کَران، سُہ چھُ بَڑٕ سُپر فاسٹ آسان۔ تَتھ حظ چھُ بیٛاکھ، کیٛازِ چھُنہٕ؟ وۄنۍ ییٚمِس زیادٕ باغ چھُ، تٔمِس لَگہِ لیبر زیادٕ، سُہ ہیٚکہِ کٔرِتھ، سُہ ہیٚکہِ سایملٹینیسلی کٔرِتھ، تٔمِس چھِ لیبر زیادٕ لاگٕنۍ، تِم ہٮ۪کَن نہ کٔرِتھ کَمپلیٖٹ جلدی۔ یِم چھِ، اگر وۄنۍ کٲنٛسہِ چھُ ہیٚکٹیرَس منٛز، تٔمِس چھِ تَمی ایٚکارڈِنٛگ لیبر کَمپوننٹ تہِ نیُن، تٔمِس چھِ تیٖتیٛاہ زیادٕ نفر نِنۍ، یِم کَمپلیٖٹ کَرَن وِدِن that much period of time. سُہ تہِ ہیٚکہِ پاسِبٕل گٔژھِتھ۔ یا وٕنہِ چھِنہٕ أسۍ تیوٗتاہ میکنایزڈ سپرے یَس منٛز کٔشیٖرِ منٛز تیوٗتاہ برٛونٛٹھ، مگر اَسہِ چھُ کوٚرمُت، سٲنِس کاسٹَن چھُ کوٚرمُت ڈرون، بِلکُل، ڈرون بیسڈ سپرے چھُ اَسہِ کوٚرمُت۔ أسۍ چھِ واریاہ ساینٹِسٹو چھِ ٹرینِنٛگ تہِ کٔرمٕژ، ڈرون پایلٹ چھِ، ڈرون پایلٹ ٹرینِنٛگٕس تہِ کٔرمٕژ۔ تہٕ تِم کیٛاہ چھِ، وۄنۍ ڈرونٕز تہِ چھِ اَسہِ، اَسہِ چھِ مطلب ڈایریکٹریٹ آف ایٚکسٹٮ۪نشَنَس منٛز چھِ ڈرونٕز، یِم أسۍ دِوان چھِ ڈِفرَنٛٹ ڈِفرَنٛٹ کیمپسَن منٛز یِم گژھان چھِ، تِم چھِ کَران سپرے۔ بٹ سُہ چھُ وٕنہِ اِنِشَل سٹیجَس پٮ۪ٹھ۔ مٲنِو اَکھ آرڈِنٔری فارمَر، اَکھ غریٖب کِسان، سُہ کَتہِ اَنہِ ڈرون تہٕ سُہ کَرِ پَتہٕ سپرے؟ تہٕ تٔمِس چھُ وٕچھُن کہِ مےٚ کِتھ کٔنۍ چھُ مینیج کَرُن، چاہے سُہ لیبر لٲگِن زیادٕ صُبحن شامَن تہٕ تٔمِس چھُ سپرے نیُن کٔرِتھ، مگر ڈیوٗرِنٛگ سَن شاین تٔمِس چھُ ایٚوایِڈ کَرُن، تاپَس منٛز چھُنہٕ سپرے کَرُن کینٛہہ۔ وۄنۍ نِیَر فیوٗچر، یِنہٕ والٮ۪ن دۄہَن منٛز گژھِ فُلی میکنایزڈ سپرے، ییٚتہِ تہِ گژھِ ڈرون سپرے۔ تَتھ منٛز چھُنہٕ پَتہٕ کِہیٖنۍ، ڈرونَس چھِ لَگان، تٔمِس چھُ لَگان واریاہ کَم ٹایم، سُہ چھُ ایکٲرٕس، ہیٚکٹیٲرٕس آف لینٛڈ بِلکُل کَم ڈیوٗریشنَس منٛز کَوَر کَران۔ نہ، وۄنۍ چھِ تۄہہِ ؤنِو صحیح کَتھ، مگر اَکھ چیٖز چھُ، یہِ ہسا یہِ، یہِ چھِ صحیح کَتھ کہِ کٔشیٖرِ منٛز یِم زَن باغہٕ وٲلۍ چھِ، یِمَن چھِ زٔمیٖن کَم، باغ لۄکٕٹۍ، مگر یِم ہیٚکن شاید کٔرِتھ مینیج، ہیٚکن یِم کٔرِتھ۔ اِوٕن یُس زَن سِکیٖم چھِ گورمٮ۪نٛٹٕچ، تَتھ منٛز چھُ تھوڑا ایٚلِمٮ۪نٛٹ اَکھ سَبسِڈی ہُنٛد، تِم ہیٚکن پانہٕ تہِ کٔرِتھ۔ مگر معاملہٕ چھُ یہِ کہِ اَتھ منٛز چھُ اَکھ بوٚڑ مسلہٕ اَکھ، یُس زَن یہِ ہاے ڈٮ۪نسِٹی چھُ، ہاے ڈٮ۪نسِٹی کُلۍ چھِ آسان ایٚکسیسِبٕل، یِم ہیٚکہِ اِنسان ویسے ٹوٗل وَرٲے تہِ تِمَن ٹاپَس تام۔ بِلکُل۔ مگر یِم زَن اَسہِ ٹرٛیڈِشنَل ویرایٹی چھِ، تَتھ منٛز چھُ أکِس أکِس کُلِس کُنہِ ساتہٕ ہَتھ ہَتھ پیٹہِ تہِ وَسان، تِم چھِ واریاہ بٔڑۍ کُلۍ۔ یُس زَن یہِ ڈرون چھُ مِسٹ جَنریٹ کَران اَمیُک۔ تہٕ یُس زَن یُس ٹرٛیڈِشنَل سٹایل چھُ، سُہ چھُ بَڑٕ تیز آسان، سُہ چھُ چھَلان اَتھ کُلِس۔ تہٕ ڈرون ہیٚکیٛاہ تَتٮ۪ن اِفیکٹِو ٲسِتھ ٹرٛیڈِشنَل سِسٹَمَس منٛز؟ بِلکُل، ڈرون چھُ، سُہ چھُ اِفیکٹِو ٹرٛیڈِشنَل سِسٹَمَس منٛز تہِ۔ سانہِ یوٗنیورسٹی تہِ چھِ بَنٲومٕتۍ، مطلب، تھوڑا کٔرمٕژ سۄ میکَنایزڈ، میکَنایزیشَن کٔرمٕژ، واریاہ کینٛہہ اِکوِپمٮ۪نٛٹٕس بَنٲومٕتۍ۔ تِم چھِ وٕنہِ ٹرٛایل بیسَس پٮ۪ٹھ أسۍ ٹرٛاے وٕچھان کہِ تِم چھِ کَران مانِٹَر کہِ سَپوز أسۍ چھُ کُل چھُ، ییٚتنَس ییٚتنَس کُل چھُ، تٔتی تٔتی گژھِ سپرے۔ تِمَن چھِ سٮ۪نسَر لٔگِتھ۔ کانٹِنیوٗسلی کَرِ نہٕ سُہ سپرے کینٛہہ۔ سَپوز ییٚتنَس چھُ یہِ أکِس جایہِ کُل، پَتہٕ چھُ 2 میٖٹر یا 3 میٖٹر پَتہٕ بیٛاکھ۔ تہٕ توٚتَن تام کَرِ نہٕ سُہ سپرے کینٛہہ، سُہ گژھِ سٹاپ۔ یُتھُے تٔمِس سُہ سٮ۪نس گژھِ نا فولیج چھِ، سُہ کَرِ سٹاٹ سپرے۔ گوٚو تِتھۍ تہِ سٮ۪نسَر بیسڈ چھِ وٕنکٮ۪ن اِکوِپمٮ۪نٛٹٕس بَنان، یِم کٲفی سٮ۪نزِٹِو چھِ، یِم اِن فیوٗچر، یِم فیوٗچرَس منٛز ہٮ۪کَن واریاہ ہیٚلٕپ کٔرِتھ أکِس فارمَرَس۔ یا کَسٹَم ہایرِنٛگ چھُ آسان، یِنہٕ وٲلِس وقتَس منٛز کیٛاہ ہیٚکہِ گٔژھِتھ۔ کَسٹَم ہایرِنٛگ چھِ أسۍ، زَن چھُ ٹرٛیکٹَر اَنان، سارنٕے چھُنہٕ پَنُن ٹرٛیکٹَر کینٛہہ۔ سُہ چھُ اَنان کِرایہِ پٮ۪ٹھ۔ یِتھَے کٔنۍ کیٛاہ آسہِ نِیَر فیوٗچرَس منٛز، سُہ اَنہِ ڈرون تہِ کِرایہِ پٮ۪ٹھ تہٕ کوٚرُن سپرے۔ گوٚو واریاہ واریاہ چیٖز چھِ یِم اِمپرٛوٗ گژھن وٲلۍ چھِ یِنہٕ وٲلِس وقتَس منٛز۔ مگر اَکھ چیٖز چھُنہ، یُس زَن اَسہِ ٹرٛیڈِشنَل یِم زَن باغ چھِ اَسہِ، تِم چھِ تیٖتیٛاہ ڈٮ۪نٕس، تِم چھِ تیٖتیٛاہ، مطلب، اَسہِ چھُ اَکہِ کُلیُک ژوٗنٛٹھ پٮ۪وان بیٚیہِ کُلہِ پٮ۪ٹھ والُن، کیٛازِ تِم چھِ آسان پٮ۪ٹھٕ سورُے چھُ۔ اگر تُہۍ ہیٚرِ پٮ۪ٹھ وٕچھِو نا، مطلب، تَتھ منٛز چھِ کُنہِ ساتہٕ سَن لایٹ تہِ پرٛابلِم گژھان بۄن وَسنَس منٛز۔ أسۍ چھِنہ وَنان سُہ، تَتھ چھِنہٕ پٮ۪نِٹرٛیٹ سَن لایٹ گژھان کِہیٖنۍ۔ سو تَتھ منٛز روزِ اِفیکٹِو یہِ ڈرون کِنہٕ اَسہِ پیٚیہِ تھوڑا ٹیکنالجی اَپگرٛیڈ کَرٕنۍ تاکہِ تَمیُک یُس زَن سُہ مِسٹ آسہِ، سُہ وَسہِ زیادٕ بۄن یا سُہ روزِ؟ یُس، وٕچھِو، تَتھ چھِ أسۍ ہٮ۪کان ایڈجسٹمٮ۪نٛٹٕس کٔرِتھ۔ کوٗتاہ چھُ سپرے کَرُن، کَتھ ہایٹہِ پٮ۪ٹھ چھُ تھاوُن، تِم سٲری ایڈجسٹمٮ۪نٛٹٕس چھِ ڈرونَس منٛز گژھان۔ سُہ گژھِ depending upon the orchard. Orchard کُس ٹایپ چھُ، سُہ چھُ ہاے ڈٮ۪نسِٹی۔ ہاے ڈٮ۪نسِٹی منٛز لَگہِ نہٕ تیوٗتاہ سپرے کینٛہہ کانٹِٹی، یوٗتاہ ٹرٛیڈِشنَلَس منٛز لَگہِ۔ گوٚو تَتھ چھِ تَمے اکارڈِنٛگ چھِ تَتھ ایڈجسٹمٮ۪نٛٹ کَرٕنۍ، تَمے اکارڈِنٛگ چھِ تَتھ کمانٛڈ سیٹ کَرٕنۍ۔ تہٕ خٲر، أسۍ تہِ زیٹھے یَتھ منٛز، أسۍ گٔے ڈرونَس منٛز پَکان پَکان واریاہ ہیوٚر۔ أسۍ ٲسۍ سکیبٕچ کَتھ کَران۔ سکیب، بِلکُل۔ مگر یُس زَن آلٹرنیریا چھُ، لیٖف بلایٹ یَتھ وَنان چھِو تُہۍ، سُہ کیٛاہ چھُ تہٕ سُہ کِتھ کٔنۍ، تَمِچ أرلی پہچان کیٛاہ چھِ؟ Does it show up somehow at the beginning of it? Exactly. It shows its symptom in the form of ترٛامہٕ داغ یَتھ أسۍ وَنان چھِ۔ بِلکُل چھِ پَنہٕ ؤتھرَس پٮ۪ٹھ باسان ترٛامہٕ داغ چھُ لوٚگمُت۔ تہٕ وۄنۍ سُہ چھُ آسان سِمپٹم آلٹرنیریا لیٖف بلایٹ۔ اچھا۔ گوٚو سُہ چھُ تَتھ اِنِشَل سِمپٹم۔ اچھا۔ چھُ سُہ یِوان سُہ بِلکُل ترٛامہٕ داغ، پَتہٕ چھُ سُہ تھوڑا ڈارک برٛاوُن کَلرَس منٛز گژھان۔ پَتہٕ چھُ سُہ بَناوان کانسنٹرٛک رِنٛگ، یُس ٹارگیٹ بورڈ یَتھ أسۍ وَنان چھِ، ٹارگیٹ بورڈ یُتھ آسان چھُ، تِتھَے کٔنۍ چھُ سُہ گول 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 تٔتھۍ، یُس سُہ سپاٹ چھُ لَگان، تٔتھۍ پٮ۪ٹھ چھِ بَنان تِم ring like structure, concentric ring like structure۔ سُہ چھُ پہچان آسان اَسہِ آلٹرنیریا لیٖف بلایٹٕچ۔ اَتھ یُس آلٹرنیریا لیٖف بلایٹ، اَتھ چھُنہٕ الگ پٲٹھۍ فنجِسایڈ چھَکُن کینٛہہ۔ اَمیُک کنٹرول چھُ آلریڈی، یُس تہِ فارمر سپرے شیڈوٗل فالو کَرِ، اَتھ منٛز چھُ آلریڈی سُہ، تٔمِس چھُ گژھان، ییٚلہِ سُہ ٹایمَس پٮ۪ٹھ چھُ سکیب خٲطرٕ یہِ کَران سپرے، سُے چھُ پَتہٕ کنٹرول کَران آلٹرنیریا بلایٹَس تہِ۔ اچھا، مطلب، اَمہِ خٲطرٕ چھَنہٕ الگ سپرے؟ الگ چھُنہٕ کینٛہہ سپرے أمِس تہٕ یہِ کَرُن۔ کِتھ کٔنۍ ژوٗنٛٹھِس پٮ۪ٹھ شو اَپ کَران؟ مطلب، یِتھ کٔنۍ سکیب چھِ very visible to human eye۔ یہِ چھُ یِوان پَنہٕ ؤتھرَس پٮ۪ٹھ آلٹرنیریا بلایٹ۔ یہِ چھُنہٕ ہۄتھ پٮ۪ٹھ یِوان، ژوٗنٛٹھِس پٮ۪ٹھ چھُنہٕ کینٛہہ۔ ژوٗنٛٹھِس پٮ۪ٹھ چھُنہٕ یِوان۔ ژوٗنٛٹھِس پٮ۪ٹھ چھُنہٕ یِوان۔ اچھا۔ اَتھ چھِ وَنٲنی لیٖف بلاچ، اچھا۔ Leaf blight. اچھا۔ یہِ چھُ اَمیُک سِمپٹم، یہِ چھُ یِوان لیٖفَس پٮ۪ٹھ، یہِ چھُنہٕ ژوٗنٛٹھِس پٮ۪ٹھ یِوان کینٛہہ۔ اچھا۔ سکیبُک سِمپٹم چھُ پَنہٕ ؤتھرَس پٮ۪ٹھ تہِ یِوان، سکیبُک سِمپٹم چھُ فروٗٹَس پٮ۪ٹھ۔ فروٗٹَس پٮ۪ٹھ تہِ۔ آ، سکیبُک سِمپٹم چھُ فروٗٹَس پٮ۪ٹھ تہِ یُس زَن وۄنۍ، فار اِنسٹنس، یُس زَن لیٖف بلایٹ گوٚو، مطلب، وۄنۍ گوٚو کُلِس لیٖف بلایٹ۔ اَسہِ چھِ پَے کہِ، مطلب، ژوٗنٛٹھۍ کُل یا کانٛہہ تہِ کُل چھُ، مطلب، اَتھ چھِ کھٮ۪نٕکۍ زٕ طریٖقہٕ آسان۔ بِلکُل۔ اَکھ چھُ یہِ روٗٹو کِنۍ نِوان، بیٚیہِ چھُ پَنہٕ ؤتھرو کِنۍ نِوان۔ مطلب، اگر وۄنۍ یہِ کمزور گوٚو کُل، کیٛازِ أمِس پیٚیہِ، یہِ ہسا یہِ، أمِس پیٚیہِ پَنہٕ ؤتھٕر پَتھر۔ یہِ چھا مُمکِن کہِ أسۍ کَرو أمۍ سُنٛد نیوٗٹرِشَن یُس أمِس رِکویرمٮ۪نٛٹ، سُہ کَرو أسۍ روٗٹ کِنۍ، تاکہِ فروٗٹ گژھِ نہٕ خراب کینٛہہ؟ وٕچھِو، لیٖفٕچ کٲم، یہِ تۄہہِ ووٚنوُ، لیٖفٕچ کٲم چھِ آسان فُڈ بَناوُن۔ گوٚو، یوٗتاہ أکِس کُلِس منٛز لیٖوٕز آسَن، سُہ بَنایہِ تیُتُے فُڈ۔ تیوٗتاہ سُہ گژھِ، سُہ کَتھ کُن گژھِ ڈایوٲٹ؟ سُہ گژھِ فروٗٹَس کُن ڈایوٲٹ۔ گوٚو، اَکھ ہیلدی پلانٹَس منٛز ییٖتیٛاہ لیٖوٕز آسَن، مگر ہیلدی لیٖوٕز، گرٛیٖن لیٖوٕز یِم آسَن، گوٚو، تیوٗتاہ بَنایہِ سُہ اَصٕل پٲٹھۍ، کَرِ سُہ فوٹوسِنتھسِس، تیوٗتاہ بَنایہِ سُہ فُڈ، سُے فُڈ گژھِ سُہ ڈایوٲٹ، تیُتُے آسہِ فروٗٹٕچ کالٹی اَصٕل۔ وۄنۍ ووٚنوُ تۄہہِ نیوٗٹرِشَن، بہٕ وَنو تۄہہِ نیوٗٹرِشنُک کیٛاہ چھُ۔ نیوٗٹرِشَن ہٮ۪کو نہٕ أسۍ یِتھ کٔنۍ دِتھ کینٛہہ without knowing the status of soil, nutrient status of soil۔ گوٚو، ییٚمہِ برونٛٹھ کہِ تُہۍ کٔرِو کانٛہہ نیوٗٹرِیَنٹ اَتھ ایپلاے میٚژِ منٛز، تَمہِ برونٛٹھ گوٚژھوُ تۄہہِ آسُن سویلہِ ہُنٛد، میٚژِ ہُنٛد نیوٗٹرِیَنٹ سٹیٹَس پَے۔ اَتھ منٛز کوٗتاہ نایٹروجن چھُ، اَتھ منٛز کوٗتاہ فاسفورس چھُ، اَتھ منٛز کۭتیٛاہ مایکرونیوٗٹرِیَنٹس چھِ، اَتھ منٛز کوٗتاہ پوٹیشیَم چھُ۔ سُہ نیوٗٹرِیَنٹ سٹیٹَس گوٚژھ تۄہہِ پَے آسُن۔ سُہ چھِ أسۍ وَنان ہر وِزِ، چھِ أسۍ وَنان فارمَرَس، تُہۍ ٲسِو ایٹ لیٖسٹ ہر ؤری پَتہٕ ؤری ٲسِو تُہۍ سویِل ٹیسٹِنٛگ کَرناوان۔ ؤری پَتہٕ ؤری تہِ نہٕ، کَم سے کَم دۄیہِ دۄیہِ وٕہٕرۍ ٲسِو۔ کیٛازِکہِ سویِل منٛز چھُ نیوٗٹرِیَنٹ اَپٹیک کَران پلانٹ۔ سویِل کَتہِ اَنہِ سُہ نیوٗٹرِیَنٹ؟ یہِ گٔے ایٚگزاسٹ۔ یہِ چھِ، مٲنِو تُہۍ، أسۍ چھِ کھٮ۪وان، پَتہٕ اگر نہٕ أسۍ کھیوٚن بنٛد کَرو، گوٚو، چھُنہ؟ Obviously. تو same is the thing with plant, soil. Soil منٛز چھِ أسۍ کَڑان، مگر اَتھ چھُ ترٛاوُن تہِ۔ اَتھ چھُ وٕچھُن، اگر کُل چھُ نِوان، اَمہِ منٛز نیوٗٹرِیَنٹس چھُ نِوان، تہٕ کیٛاہ أسۍ چھا اَتھ سویلہِ تٔتھۍ مقدارَس منٛز نیوٗٹرِیَنٹ ایڈ کَران کِنہٕ نہ؟ Healthy soil will produce healthy plant. گوٚو، یہِ چھُ رِلیٹِڈ، سویِل تہٕ پلانٹ چھُ رِلیٹِڈ۔ سویِل آسہِ ہیلدی، پلانٹ تہِ آسہِ ہیلدی، تَتھ منٛز آسَن ڈِزیٖز تہِ کَم، تَتھ آسہِ نیوٗٹرِیَنٹ ڈیفِشَنسی تہِ کَم۔ گوٚو، یہِ چھُ اِنٹَر رِلیٹِڈ۔ وۄنۍ اگر اَسہِ وٕچھُن چھُ، أسۍ ہٮ۪کو نایٹروجن ایپلاے کٔرِتھ۔ آلریڈی چھُ نایٹروجن، سُہ چھُ آلریڈی اَسہِ نیوٗٹرِیَنٹ مینیجمٮ۪نٛٹ ایپلَس منٛز۔ سُہ چھُ depending upon the age, age according چھِ کانٹِٹی آسان ایڈجسٹ کَرٕنۍ۔ تہٕ سُہ چھُ آلریڈی آسان ہر ؤری کَرُن۔ گوٚو، سُہ چھُ أمِس وٕچھُن، کیٛازِکہِ سُہ ہیٚکہِ ایٚکسٮ۪س تہِ گٔژھِتھ۔ اگر نیوٗٹرِیَنٹ ایٚکسٮ۪س گوٚو، سُہ کَرِ ٹاکزِسِٹی پرٛڈیوٗس۔ گوٚو، سُہ کَرِ، مطلب، جو موبِلایزیشَن یُس آسان چھُ، ییٚمہِ ذٔریعہٕ نیوٗٹرِیَنٹ چھِ آسان فریٖلی ایٚویلیبٕل، یُس آسہِ، سُہ ہیٚکہِ سُہ اِموبایِل تہِ بَنٲیِتھ۔ سُہ واتی نہٕ پلانٹَس منٛز، یا پلانٹَن نیوٗ زیادٕ، گٔے ٹاکسِسِٹی۔ گوٚو، بیلَنسٕڈ نیوٗٹرِشَن چھُ واریاہ اِمپاٹَنٛٹ أکِس کُلِس خٲطرٕ۔ اَسہِ چھا اَمہِ علاوٕ بیٚیہِ کانٛہہ ڈِزیٖز یۄس زَن فنٛگل ڈِزیٖز چھِ کُلِس لَگان یِمو دۄیو علاوٕ؟ یا اَسہِ ما چھِ کانٛہہ بیکٹیٖریَل ڈِزیٖز تہِ؟ بیکٹیٖریَل ڈِزیٖز چھَنہٕ ایز آف now وٕنیُک تام اَسہِ ییٚتہِ کٕہٕنۍ نہٕ، یَتھ منٛز، ایپلَس منٛز۔ ییٚتہِ چھُ، اَکھ چھُ روٗٹ راٹ ووٚنمُت، تَتھ چھِ زٕ کاز آسان۔ کینکرَس تہِ چھِ زٕ کاز آسان، بیکٹیٖریا تہٕ فنگل۔ مگر ییٚتہِ تہِ چھُ، یُس ییٚتہِ کینکر چھُ لگان ژوٗنٛٹھِس، کینکر کیٛاہ گوٚو؟ کینکر تۄہہِ آسیو وٕچھمُت، کُلِس چھِ تِم پھٮ۪پھر ہی کھسان۔ یۄس بارک چھِ آسان، ٹرنک چھُ آسان، تَتھ چھِ تِم پھٮ۪پھر ہی کھسان۔ اچھا، یِم چھِ ٹرنکس کھسان، نہ کہِ فروٹس؟ ٹرنکس کھسان پھٮ۪پھر ہی۔ تٔتھۍ چھِ وَنان کینکر۔ کینکر تہِ چھُ، تَتھ تہِ چھِ زٕ کاز آسان، فنگس تہٕ بیکٹیٖریا۔ وۄنۍ یُس ییٚتہِ کینکر چھُ، سُہ چھُ فنگل کینکر۔ اچھا۔ ییٚتہِ چھِنہٕ ایز سَچ بیکٹیٖریل ڈِزیٖز ژوٗنٛٹھِس پٮ۪ٹھ آمٕژ وٕچھنہٕ کینٛہہ۔ تہٕ یُس یہِ کینکر چھُ، اَتھ کیٛاہ چھُ کَرُن اَسہِ؟ کینکرس چھُ علاج، سِمپل علاج۔ ییٚتنَس تہِ کینکر آسہِ گوٚمُت ژوٗنٛٹھِس پٮ۪ٹھ، یہِ چھُ تَچھُن۔ اچھا۔ پوٗرٕ چھُ تَچھُن، یوٚتَن تام سِکِن نیرِ ییٚمِچ کُلِچ کلیئر۔ اچھا۔ تَمہِ پَتہٕ چھُ اَتھ پیسٹ لگاوُن۔ اچھا۔ چوباٹیا پیسٹ لگاوُن۔ اچھا۔ تہٕ تَتھ خٲطرٕ چھُ سُے کیور، سُہ چھُ کران تَتھ مینیج۔ مگر تَچھُن چھُ اَتھ واریاہ اَصٕل پٲٹھۍ۔ سُہ پوٗرٕ سُہ ڈیڈ یُس کینکری گرٛوتھ چھِ آسان، سۄ گژھِ کمپلیٖٹلی رِموٗو گژھٕنۍ۔ یہِ چھا گۄنٛڈَس پٮ۪ٹھ آسان کِنہٕ یہِ چھِ لنٛجَن تہِ آسان؟ یہِ چھِ، مٲنِو تُہۍ، مین چھُ، زیادٕ چھِ آسان یہِ مین، آ، یُس ٹرنک چھُ آسان، تَتھ پٮ۪ٹھ چھِ یِوان زیادٕ۔ تہٕ ییٚتنَس ییٚتنَس کینکر یی، تَتنَس تَتنَس چھُ یہِ تَچھُن پٮ۪وان، پَتہٕ چھُ پٮ۪وان اَتھ لگاوُن برگنڈی یا چوباٹیا پیسٹ۔ تہٕ سُہ چھُ اَتھ کران، تَمہِ سۭتۍ چھُ اَتھ گژھان کنٹرول کینکرَس۔ ییٚلہِ أسۍ ٲدۍ ٲسۍ کَتھ کَران، تۄہہِ ٲسوٕ بیٛاکھ اَکھ ڈِزیٖز، تَمیُک تذکرٕ کَران، موزیک۔ آ، ایپل موزیک۔ ایپل موزیک چھِ اَکھ وایرل ڈِزیٖز۔ آلدو ییٚتہِ چھَنہٕ سۄ تیٖژاہ پرٛیویلنٹ کینٛہہ، یِتھ کٔنۍ سکیب چھِ، آلٹرنیریا لیٖف بلایٹ چھِ۔ ایپل موزیک تہِ گٔے کینٛہہ ٹایم، کینٛہہ ؤری برونٛٹھ گٔے ییٚتہِ رِپوٹ۔ سۄ تہِ چھِ اَکھ ڈِزیٖز یۄس کہِ وایرل ڈِزیٖز چھِ۔ وایرل ڈِزیٖزَس منٛز اگر أسۍ مینیجمٮ۪نٛٹ وٕچھو، یِتھ کٔنۍ فنگل ڈِزیٖز چھُ مینیجمٮ۪نٛٹ، تَتھ چھِ أسۍ فنجِسایڈ چھَکان۔ بیکٹیٖریل ڈِزیٖز تہِ چھُ مینیجمٮ۪نٛٹ، تَتھ تہِ چھُ کیمِکل مینیجمٮ۪نٛٹ۔ مگر وایرل ڈِزیٖز ایز سَچ چھُنہٕ کیمِکل مینیجمٮ۪نٛٹ کینٛہہ۔ کٕہٕنۍ۔ سپوز اِنسانَس چھِ وایرل ڈِزیٖز لَگان، تٔمِس ما چھِ دَوا دِوان؟ تٔمِس کیٛاہ چھِ وَنان؟ Prevention, sanitation, hygiene maintain. Same چھُ سِچویشن وِد the plant. یہِ چھُ پرٛیوٮ۪نشَن، اَسہِ چھُ ہایجیٖن مینٹین کَرُن، اَسہِ چھُ، تۄہہِ آسیو پَے کہِ ہر ؤری چھِ أسۍ، اگر أسۍ، سپوز آو سَمٕجھ ییٚمہِ ؤری سٲنِس کُنہِ کُلِس چھُ ایپل موزیک لوٚگمُت، موزیک وایرس آمُت، سُہ کُل چھُ اَسہِ ٹیگ پٮ۪وان کَرُن۔ مگر سُہ کِتھ کٔنۍ وَنو؟ اَسہِ کِتھ کٔنۍ تَرِ فِکرِ اَتھ چھُ موزیک؟ تَتھ چھُ، آ، بہٕ وَنو تۄہہِ تَمیُک سِمپٹم کیٛاہ چھُ۔ ایپل موزیکُک سِمپٹم چھُ، یُس پَنہٕ ؤتھٕر چھُ آسان ژوٗنٛٹھیُک، سُہ چھُ گژھان، مٲنِو تُہۍ، تَتھ چھُ لیوٚدُر تہٕ گرٛیٖن، لیوٚدُر تہٕ گرٛیٖن کلر مِکسَس منٛز گژھان۔ اَتھ پَنہٕ ؤتھرَس؟ اَتھ پَنہٕ ؤتھرَس۔ اچھا۔ یِتھ کٔنۍ اَسہِ، تُہۍ چھِو نہ وٕچھان، نیچرلی چھِ کانٛہہ آرنامٮ۪نٹل پلانٹ ویرایگیٹڈ آسان، زَن آیوی چھُ۔ آیوی چھُنہ اورٕ، سُہ چھُ نیچرلی، تَتھ چھَنہٕ سۄ پرابلم کینٛہہ۔ یِتھَے کٔنۍ چھُ ژوٗنٛٹھِس پَنہٕ ؤتھرَس گژھان، تَتھ چھُ اوٚڑ روزان لیوٚدُر، اوٚڑ روزان گرٛیٖن، مِکسَس منٛز گژھان سُہ۔ تَتھ چھِ موزیک وَنان، تَتھ پیٹرنَسٕے چھِ موزیک وَنان۔ تہٕ سُہ اگر سُہ ٹایپ سِمپٹم آو، گوٚو سُہ چھُ ایپل موزیک وایرسن۔ تہٕ بیٚیہِ کیٛاہ آسہِ؟ بیٚیہِ چھُ آسان، اَتھ چھُ آسان، یُس تہِ وایرل ڈِزیٖز چھِ آسان، یہِ چھُ وایرس، چوٗنٛکہِ یہِ چھُ وایرل ڈِزیٖز چھِ اَتھ وَنٲنی، یہِ چھِ ٹرانسمِٹ گژھان۔ تہٕ اِنسان اگر کنٹیکٹ چھُ گژھان، کنٹیکٹ سۭتۍ ہیٚکہِ ٹرانسمِٹ گٔژھِتھ۔ یا بیٛاکھ اَکھ ریٖزن چھُ آسان اَتھ، اَتھ چھُ اِنسیکٹ، اِنسیکٹ چھُ یہِ ٹرانسمِٹ کران وایرس اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ۔ سپوز اکھ کیوٚم بیوٗٹھ أکِس کُلِس پٮ۪ٹھ، یُس وایرس، تٔمۍ کوٚر اَتھ سَک سیپ، سُہ گوٚو پَتہٕ بیٚکِس کُلِس پٮ۪ٹھ، کوٚرُن تَتہِ نَس، گوٚو سُہ چھُ سُہ وایرس ٹرانسمِٹ کران تَتھ دوٚیمِس کُلِس پٮ۪ٹھ، یَتھ نہٕ وایرس چھُ آسان کینٛہہ۔ گوٚو أمِس چھُ وٕچھُن، اگر کانٛہہ تہِ کُل وایرس اِنفیکٹِڈ چھُ، سُہ ٹیگ کَرُن۔ ٹیگ کیٛازِ چھُ یِوان کَرُن؟ کیٛازِکہِ یُتھُے أسۍ ڈارمنسی منٛز پَتہٕ، ییٚمہِ وِزِ أسۍ پرٛوٗنِنٛگ چھِ کَران پَتہٕ، فرؤریَس منٛز چھِ کَران پرٛوٗنِنٛگ أسۍ، تَمہِ وِزِ أسۍ کیٛاہ چھِ کَران؟ پَنہٕ ؤتھٕر چھُنہٕ کینٛہہ، اَسہِ کِتھ کٔنۍ لَگہِ پَے یہِ چھُ وایرس؟ کیٛازِکہِ وایرسُک سِمپٹم آیڈٮ۪نٹِفِکیشَن چھِ صرف پَنہٕ ؤتھٕر۔ ڈارمنسی منٛز ہٮ۪کو نہٕ أسۍ ؤنِتھ کُس کُل چھُ وایرس اِنفیکٹِڈ۔ اس لیے چھِ أسۍ وَنان سُہ کُل گژھِ ہمیشہِ ٹیگ کَرُن۔ وۄنۍ ٹیگ کَرنُک ریٖزن یہِ چھُ، ییٚلہِ پَتہٕ سون کِسان بوے اَتھن یہِ چھُ پرٛوٗنِنٛگ کَران، چھُنہ شاخ ترٲشی کَران، تَمہِ وِزِ چھُ أمِس دھیان تھاوُن کہِ یِم تہِ وایرس، یِم ٹیگ آسَن أمۍ کٔرمٕتۍ وایرس اَفیکٹِڈ پلانٹ، تِمَن چھِ لاسٹَس پرٛوٗنِنٛگ کَرٕنۍ۔ تِمَن گژھِ نہٕ سُے سکیچر لَگُن کینٛہہ، ییٚمہِ سۭتۍ تٔمۍ ہیلدی پلانٹن پرٛوٗنِنٛگ کٔر۔ اچھا۔ اگر سُہ لوٚگ، سُہ گوٚو ٹرانسمِٹ تمام کُلٮ۪ن۔ گوٚو کٹائی وِزِ چھُ تھاوُن أمِس زبر۔ ایگزیکٹلی، اس لیے چھِ أسۍ وَنان ٹیگِنٛگ۔ اچھا۔ ٹیگِنٛگ چھِ أمِس کَرٕنۍ ڈیوٗرِنٛگ ایٚکٹِو فیز، ییٚلہِ پَنہٕ ؤتھٕر آسان کُلِس پٮ۪ٹھ موٗجوٗد۔ ویسے یُس زَن ڈاکٹر صٲب فرماوان چھِ، وایرل ڈِزیٖز چھَنہٕ ییٚتہِ رِپورٹ گٔمٕژ کانٛہہ، زَما آسہِ ہے گٔمٕژ، مگر یِم چھِ وَنان اگر خۄدا نخواستہٕ کُنہِ جایہِ رِپورٹ گژھِ، تیٚلہِ چھُ اَتھ منٛز بَڑٕ خیال تھاوُن کہِ یہِ چھُ کُل الگ کَڑُن، یعنی یہِ گژھِ آیڈٮ۪نٹِفاے آسُن، یہِ گژھِ سارنٕے پَے آسٕنۍ یَتھ کُلِس چھِ یہِ پرٛابلِم۔ تہٕ ییٚمہِ ساتہٕ کَٹایہِ ہُنٛد موقعہٕ میلہِ، تَمہِ ساتہٕ چھِ گۄڈٕ باقٕیَس باغَس کَٹٲے کَرٕنۍ، اَدٕ چھِ اَتھ کَرٕنۍ، تاکہِ أسۍ ہٮ۪کو نہٕ سُہ کٮ۪نچی یا سۄ لیٚتٕر اَتھ کُلِس پٮ۪ٹھ لٲگِتھ، یُس زَن تَمہِ سۭتۍ زَن اِنفٮ۪کٹ گژھن باقٕے۔ تی چھُ ڈاکٹر صٲبُن چھُ تی مطلب۔ اچھا ڈاکٹر صٲب، بہٕ یَژھٕ ہا یہِ زانُن کہِ یُس زَن وۄنۍ أسۍ فوکَس چھُ اَسہِ کہِ یِم فنٛگل ڈِزیٖز چھِ دوٗر تھاونہِ۔ اَتھ منٛز چھِ أسۍ کیٚمِکَل اِنٹَروٮ۪نشَنٕز کَران، یوٗز کَران کیٚمِکَلٕز، تہٕ تَمیُک مقدار تہِ چھُ ساینٹِسٹو آلریڈی آسان رِکَمٮ۪نٛڈ۔ مگر معاملہٕ چھُ یُس زَن بیسِکلی یِم فنٛجِسایڈٕس چھِ، پَتہٕ کوتاہ چھُ یہِ ژوٗنٛٹھ رِٹین کَران یا اَمیُک تِم زَن یِم تِم روزان چھِ تِم ریزِڈیوٗز، سُہ کوٗتاہ چھُ اِمپیکٹ کَران یِم زَن اَتھ سۭتۍ اِنوالو آسان؟ ریزِڈیوٗ، یُس تُہۍ ریزِڈیوٗ چھِو وَنان، ریزِڈیوٗ چھُ آسان لاسٹ، سُہ گوٚو لاسٹَس پٮ۪ٹھ، یُتھُے ژوٗنٛٹھ ہارویسٹ کوٚر۔ اچھا۔ وۄنۍ روٗد سوال اِمپیکٹ یِم اَمہِ سۭتۍ گژھان چھِ، یِم فنٛجِسایڈ سپرے چھِ کَران۔ یِم چھِ زٕ چیٖز، اَکھ چھُ ریزِڈیوٗ، سُہ یی اَسہِ اینڈَس پٮ۪ٹھ۔ وۄنۍ گوٚو فنٛجِسایڈ ییٚمہِ وِزِ سپرے چھُ کَرُن، تَمہِ وِزِ چھُ اَکھ پروٹوکال فالو کَرُن۔ یُس سپرے کَرِ، تٔمِس خٲطرٕ چھُ اَکھ پراپر پروٹیکٹِو گِیَر یِوان۔ تٔمِس چھَنہٕ پَنٕنۍ سِکِن کُنہِ تہِ جایہِ ایٚکٕسپوز تھاوٕنۍ۔ اچھا۔ گٕلاوُز لٲگۍ، I gear لوگ، یہِ لوگ، کیٛاہ چھِ وَنان، پوٗرٕ، مطلب، یِم پَلو آسان، پَلوَن پٮ۪ٹھ چھُ پوٗرٕ ایپرَن لاگُن، یِتھ کٔنۍ PPE کِٹ اوس آسان۔ ییٚلہِ کووِڈ آیو، مطلب، تِتھے کٔنۍ چھُ اَمہِ وِزِ سُے آسان، سُے پروٹیکٹِو گِیَر۔ اِوٕن شوٗز تہِ گژھِ روزُن، شوٗزَس تہِ چھُ تھاوُن یہِ کَوَر، شوٗ کَوَر چھُ یِوان۔ گوٚو، ییٚمہِ وِزِ تہِ اَکھ فارمَر سپرے کَرِ، أمِس چھُ پوٗرٕ کَلہٕ پٮ۪ٹھ، اَتھٕ پٮ۪ٹھ، کھۄرَس تام باڈی سورُے کَرُن کَوَر تہٕ اَتی کَرُن سپرے۔ کیٛازِکہِ اَمہِ سۭتۍ چھُ خطرٕ آسان پویزنِنٛگ، أمِس ہیٚکہِ گٔژھِتھ پویزنِنٛگ اگر أمۍ اِنہیل کوٚر، یا سِکِن اِرِٹیشَن۔ اِوٕن کینٛہہ ؤری، 3-4 ؤری برونٛٹھ، ایٚگزیکٹ چھُنہٕ مےٚ یاد، 3 یا 4 ؤری برونٛٹھ ٲس سِکِمز ہاسپِٹلَس منٛز اَکھ سٔروے آمٕژ کَرنہٕ۔ تَتہِ ٲسۍ زیادٕ کینسَر گٔے رِپورٹ تَتہِ۔ تِمو بَنوو پَتہٕ اَکھ ڈیٹا، تِمو کوٚر اَکھ سٔروے ٹایپ ڈیٹا جَنریٹ۔ تِمو وُچھ ریٖزَن کیٛاہ چھُ۔ تِمو نیچرلی ہِسٹرٛی چھُ پرٛژھٲنی ڈاکٹر۔ ییٚلہِ تِمو وُچھ پَتہٕ سُہ ڈیٹا، تِمو وُچھ ہِسٹرٛی ٲس زیادٕ، یِمَن تِم کینسَر ٲسۍ، تِم ٲسۍ فارمَر، تِم ٲسۍ روٗرَل ایریاہَن ہٕنٛدۍ۔ آ، تہٕ اس لیے چھِ أسۍ بار بار سٹرٛٮ۪س دِوان، ییٚلہِ تہِ فارمَر سپرے کَرِ، یُس تہِ سپرے کَرِ، تٔمِس چھُ اَکھ پراپر پروٹیکٹِو گِیَر لاگُن واریاہ ضروٗری، تاکہِ تٔمِس گژھِ نہٕ سُہ کیٚمِکَل اِنہیل، تٔمِس گژھِ نہٕ سِکِن ایٚلَرجی، یا یِم چھِ آسان اَسہِ آس پاس چھِ آسان، بَچہِ چھِ آسان، جانوَر چھِ آسان، تہٕ اَتھ چھُ آسان واریاہ اَسہِ دھیان تھاوُن پَتہٕ کَتنَس چھُ سٹور یہِ کَرُن، ڈِسپوز آف کِتھ کٔنۍ چھُ کَرُن۔ یِم سارنٕے چیٖزَن، یا کُنہِ وِزِ چھِ أسۍ، نارمٔلی چھُ آسیو تۄہہِ تہِ آبزٔرو کوٚرمُت، کولڈ ڈرٛنک باٹل چھِ یا کانٛہہ کھٮ۪نُک باٹل چھُ، can چھُ، بَچو فنٛجِسایڈ تہٕ بوٚر اَتھ منٛز، تہِ چھُنہٕ کَرُن کینٛہہ۔ وۄنۍ گَرَس منٛز اگر کانٛہہ بَچہِ چھُ، تٔمِس سُہ کیٛاہ وٕچھِ، یہِ چھُ، تٔمِس باسہِ یہِ چھُ شاید کولڈ ڈرٛنک یا کھٮ۪ن، سُہ تُلہِ تہٕ چیٚیہِ۔ گوٚو تِم چیٖز چھِ ایٚوایِڈ کَرٕنۍ، تِم چھِ أسۍ on and off trainings through, awareness campaigns through aware کَران۔ وۄنۍ چھُنہ اَکھ چیٖز، یُس زَن أسۍ یہِ سورُے کیٚمِکَل یوٗز چھِ کَران، یہِ چھِ أسۍ کَران اَمہِ خٲطرٕ کہِ ژوٗنٛٹھ بَچاوہون بٮ۪مارِ نِش۔ بِلکُل۔ یِہوٚے ژوٗنٛٹھ چھِ أسۍ تہِ کھٮ۪وان، باقیَن تہِ کھٮ۪وان، چھُنہ؟ اَتھ منٛز ما چھُ کانٛہہ ریزِڈیوٗ روزان؟ ریزِڈیوٗ، بہٕ وَنو تۄہہِ ریزِڈیوٗوَس کیٛاہ، مٲنِو یُتھُے أسۍ لاسٹ سپرے چھُنہ رِکَمَنڈِڈ، سانہِ شیڈوٗل حِساب یُس رِکَمَنڈِڈ سپرے چھُ، سُہ چھُ ہارویسٹ برونٛہہ اَکھ رٮ۪تھ برونٛٹھ۔ اچھا۔ گوٚو ہارویسٹ اَکھ رٮ۪تھ برونٛٹھ چھُ أمِس سپرے کَرُن، أمِس چھُنہٕ تَمہِ پَتہٕ سپرے کَرُن کینٛہہ۔ یُتھُے ژوٗنٛٹھ ہارویسٹ آسہِ گژھُن، ہارویسٹ کَرنہٕ رٮ۪تھ برونٛٹھ چھُنہٕ پَتہٕ أمِس کانٛہہ تہِ سپرے کَرُن تَتھ رٮ۪تَس منٛز۔ یُس زَن یہِ بَڑٕ ضروٗری چھُ، أسۍ چھِ سٲرٕے کوٗشِش کَران، یُس تۄہہِ پروٹوکال تہِ فرمووُ، مقصد چھُ اَکوے، یہِ ژوٗنٛٹھ تھاوہون صحت مند، اَتھ گٔژھ نہٕ بٮ۪مٲرۍ کانٛہہ لَگٕنۍ۔ مگر اگر أسۍ پانَس پروٹیکشن چھِ ییٖژاہ کَرٕنۍ، دوا کَرَن وٲلِس وغیرہ، تو یُس زَن یہِ ژوٗنٛٹھ اِوینچُؤلی چھُ، ریزِڈیوٗز روزن أمِس منٛز تہِ کِنہٕ نہٕ؟ ژوٗنٛٹھِس منٛز چھُ ریزِڈیوٗ یُس آسان چھُ ژوٗنٛٹھِس منٛز، أسۍ چھِ وَنان، یُس اَسہِ لاسٹ سپرے چھُ recommended as per spray schedule، سُہ چھِ أسۍ وَنان رٮ۪تھ برونٛٹھ کَرُن۔ مٲنِو تُہۍ ہارویسٹ ایٹ لیٖسٹ 25 ڈیز گۄڈٕ۔ بِفور، ہاں۔ پٕلکِنٛگ۔ گوٚو، ہاں، تَمہِ پَتہٕ چھُنہٕ اَسہِ کَرُن سپرے کینٛہہ۔ گوٚو، سُہ چھُ توٚتَن تام تَمِکۍ یِم ریزِڈیوٗ چھِ، تِم چھِ مۄکلان۔ سُہ چھُ روزان، مٲنِو تُہۍ، اَتھ چھِ آسان پٔرمِسِبٕل ریزِڈیوٗ لِمِٹ چھِ آسان۔ کوٗتاہ چھُ پٔرمِسِبٕل، ییٚمہِ سۭتۍ نہٕ اِنسانَس نۄقصان واتہِ کینٛہہ۔ گوٚو، سُہ چھُ توٚتَن تام تَتھ لِمٹَس پٮ۪ٹھ واتان، یۄس پٔرمِسِبٕل لِمِٹ چھِ آسان۔ اچھا۔ تَتھ چھِ وَنان ویٹِنٛگ پیٖریڈ۔ سُہ ویٹِنٛگ پیٖریڈ چھُ اِمپاٹَنٛٹ آسان لاسٹ سپرے پَتہٕ دیُن۔ تہٕ سُہ ویٹِنٛگ پیٖریڈ یُتھُے کَمپلیٖٹ گوٚو، تَمہِ پَتہٕ چھُ ہارویسٹ پَتہٕ ہٮ۪کان کٔرِتھ، سُہ چھُ پَتہٕ سیف آسان۔ اَکھ چیٖز پیوٚو مےٚ ضِمنَن یاد، یُس زَن یہِ، مطلب، باغُک ایکو سِسٹَم چھُنہ، یہِ چھُ ٹھیٖک، أسۍ نیرو چاکہٕ چوبنٛد بَڑٕ پٮ۪ٹھٕ پرٛوٹیکٹِو گِیَر لٲگِتھ، مگر یُس زَن مِثال اَتہِ گاسہٕ چھُ کھَسان، چھُنہ کھَسان؟ بِلکُل، آ۔ تہٕ سُہ چھُ أسۍ سٲنۍ گُپَن کھٮ۪وان، چھِنہ؟ تہٕ ییٚمہِ ساتہٕ یہِ دوا اَتھ پٮ۪ٹھ پٮ۪وان چھُ، یہِ کوٗتاہ خراب چھُ گژھان۔ مگر ایٹ the same time چھُنہ بیٛاکھ اَکھ چیٖزا اَکھ کہِ یُس چھُ سٲری یِم تہِ زُو زٲژ چھِ، تِمَن منٛز چھُ اَکھ ڈِفٮ۪نٕس میکَنِزٕم پَنُن تہِ آسان۔ تِمَن اگر ہارمفُل چیٖز میلن تہِ، تِم چھِ یا تہٕ اَوایِڈ کَران، نَتہٕ فایِٹ کَران۔ بِلکُل۔ تہٕ یہِ گاسہٕ کوٗتاہ ٹھیٖک چھُ سانٮ۪ن گُپنَن خٲطرٕ؟ یَتھ پٮ۪ٹھ سپرے۔ مٲنِو تُہۍ، یُتھُے سپرے چھِنہ أسۍ کَران، موسٹلی چھُ سپرے گژھان ہیوٚر کُن۔ تَتھ چھُ آسان واریاہ کَم چانس کہِ سُہ گژھِ ڈرٛفٹ، بۄن کُن گژھِ۔ وۄنۍ یُتھُے أسۍ سپرے چھِ کَران، أسۍ چھِ وَنان، تَمہِ وِزِ چھِ آسان اَسہِ جانوَر تہِ تھاوٕنۍ دوٗر۔ تِم چھِنہٕ آسان اَسہِ تَتھ جایہِ تھاونی، ییٚتنَس أسۍ سپرے چھِ کَران۔ گوٚو پَتہٕ کیٛاہ، 24 گٲنٛٹہٕ چھُ سپرے أسۍ کَران، 24 گٲنٛٹہٕ پَتہٕ چھُ سیف۔ تَمہِ پَتہٕ چھَنہٕ کانٛہہ پرٛابلِم۔ اچھا۔ سُہ چھُ آسان ایبزارب گوٚمُت۔ اچھا، آ، اچھا۔ تَمہِ پَتہٕ چھَنہٕ کانٛہہ اِشوٗ۔ اچھا، یَتھ ییٚمہِ پروگرام کِس، ییٚمہِ کنورسیشن کِس ٲخرَس منٛز ؤنۍ تو یہِ، یُس زَن یہِ باغہٕ وول چھُنہ، أمِس کیٛاہ پَزِ کَرُن یہِ باغ ٹھیٖک تھاونہٕ خٲطرٕ؟ Because باغ چھُ، اَتھ چھُ پَنُن ایکو سِسٹَم اَکھ۔ بِلکُل۔ یہِ کیٛاہ کَرِ؟ کینٛہہ ضروٗری اقدامات چھِ، یا أسۍ یِمَن وَنو پرٛیوینشن۔ أسۍ چھِ وَنان normally prevention is better than cure۔ گوٚو، أسۍ کیٛازِ کَرو نہٕ گۄڈَے پرٛیوینشن کہِ أسۍ دِمو نہٕ تَتھ پٮ۪ٹھ واتنہٕ کہِ بٮ۪مٲرۍ گژھِ ظٲہِر۔ گوٚو، أسۍ چھِ آن اینڈ آف وَنان پنٕنٮ۪ن، ہر کُنہِ اویرنیس پروگرام چھِ آسان، ٹرینِنٛگ چھِ آسان، یِم تہِ أسۍ کَران چھِ، أسۍ چھِ وَنان آرچٲرڈ سینِٹیشن۔ آرچٲرڈ سینِٹیشنَس پٮ۪ٹھ چھِ أسۍ واریاہ دھیان دِوان۔ آرچٲرڈ سینِٹیشن چھُ اَکھ واریاہ اِمپاٹنٛٹ میجر یُس ہر أکِس فارمرس چھُ ضروٗری اپناوُن۔ آرچٲرڈ سینِٹیشنَس منٛز کیٛاہ چھُ تٔمِس کَرُن؟ مٲنِو تُہۍ وۄنۍ ہارویسٹ کوٚر اَسہِ فرٛوٗٹ، تُہۍ ٲسِو آبزٔرو کَران کہِ واریاہ چھُ فرٛوٗٹ آسان مٔمِفایڈ فرٛوٗٹ، سڑیومُت فرٛوٗٹ، یُس آرچٲرڈ فلورَس پٮ۪ٹھ چھُ آسان۔ پَنہٕ ؤتھٕر چھِ آسان پیٚمٕتۍ، تِم تہِ چھِ آسان أتی۔ یا یِم چھِ آسان شاخ پیٚمٕتۍ پَتھر، تِم تہِ چھِ آسان أتھۍ آرچٲرڈ فلورَس پٮ۪ٹھ۔ یہِ آرچٲرڈ فلورَس گژھِ پوٗرٕ پٲٹھۍ کلیٖن یُن کَرنہٕ۔ اَتھ پٮ۪ٹھ گژھِ نہٕ سڑیومُت فرٛوٗٹ روزُن، نہ پیوٚمُت پَنہٕ ؤتھٕر روزُن، نہ یِم شاخ روزٕنۍ۔ تَتھ کیٛاہ وجہ چھُ؟ یُس اِنوکیوٗلَم چھُ آسان، وۄنۍ مۄکلیو ڈارمنسی۔ أسۍ چھِنہ وَنان نَیہِ ؤری سکیب، سکیب کَتہِ چھُ یِوان؟ سُہ چھُ اَمی باغہٕ پٮ۪ٹھ یِوان۔ سُہ چھُ اَمی باغہٕ پٮ۪ٹھ یِوان۔ سُہ پیتھوجن چھُ ڈارمنٹ روزان أتی، أتھۍ سڑیمتِس پَنہٕ ؤتھرَس منٛز، فرٛوٗٹَس منٛز، أتھۍ فالن یُس تہِ لِٹر چھُ آسان، اَتھ منٛز چھُ سُہ روزان، مگر سُہ چھُ آسان ڈارمنٹ۔ سُہ تہِ شۄنٛگان۔ سُہ چھُ شۄنٛگان توٚتَن تام، یوٚتَن تام أمِس پَنُن فیوریبل ویدر چھُ یِوان، فیوریبل کنڈِشنز چھِ یِوان۔ یہِ چھُ جرمِنیٹ کران، أمِس چھُ مویِسچر مِلان، أمِس چھُ سُہ موزوٗ سُہ ٹیمپریچر مِلان، تہٕ یہِ چھُ جرمِنیٹ کران تہٕ یہِ چھُ سکیب سایکل نوٚو کران شروٗع۔ گوٚو، وۄنۍ اگر أسۍ آلریڈی باغ آسہِ صاف تھوٚومُت، وۄنۍ چھُنہٕ اَسہِ یوت تھاوُن صاف کینٛہہ، وِسِنِٹی، کیٛازِکہِ یہِ چھُ ہوا تھرٛوٗ یِوان، ایئر بورن چھُ آسان یہِ۔ گوٚو، اگر وِسِنِٹی منٛز چھُ اَسہِ کانٛہہ ہمسایَس تہِ چھُ آرچٲرڈ، ژوٗنٛٹھۍ باغ، تٔمِس تہِ چھُ دھیان، تٔمِس تہِ چھُ تھاوُن صاف۔ تُہۍ ؤنِو وۄنۍ، نہ، بہٕ تھاوٕ پَنُن صاف، توتہِ آسہِ سکیب۔ تَمیُک ریٖزن بَنہِ ہمساے باغ۔ تٔمۍ چھُنہٕ صاف تھوٚومُت کینٛہہ تَتہِ۔ گوٚو، یِم تہِ وِسِنِٹی منٛز آرچٲرڈ چھِ، تِمَن چھِ آرچٲرڈ سینِٹیشن اَڈاپٹ کَرٕنۍ، تِمَن چھِ پوٗرٕ پَنٕنۍ آرچٲرڈ صاف کَرٕنۍ، یہِ سورُے یہِ جمع کَرُن اَتنَس، یہِ دوٗر آرچٲرڈ نٮ۪بَر کُنہِ جایہِ۔ گۄڈٕ ٲسۍ أسۍ وَنان، اَتھ یہِ زٲلِو۔ وۄنۍ چھِ أسۍ ایوایِڈ کَران، کیٛازِکہِ اٮ۪نوایرمٮ۪نٛٹَل پوٚلیوٗشَن چھُ واریاہ زیادٕ، تہٕ أسۍ چھِ وَنان، کُنہِ جایہِ کٔرِو یہِ ڈَمپ۔ یہِ کٔرِو ڈِکَمپوز کُنہِ جایہِ دوٗر آرچٲرڈ نٮ۪بَر۔ تہٕ سُہ اَکھ میجر چھُ واریاہ، واریاہ اِمپاٹنٛٹ۔ پَتہٕ یُس پَنہٕ ؤتھٕر چھُ، اَتھ یُتھ یہِ جلدی جلدی ڈِکَمپوز گژھِ، تَمہِ خٲطرٕ چھِ أسۍ وَنان، تُہۍ کٔرِو سا اَتھ یوٗریا سپرے۔ 5% یوٗریا سپرے، یُس تہِ پَتھر چھُ پَنہٕ ؤتھٕر پٮ۪وان۔ یا اِوٕن یُس واریاہ پَنہٕ ؤتھٕر چھُ آسان ہارویسٹِنٛگ پَتہٕ، کُلٮ۪ن پٮ۪ٹھ چھُ آسان سُہ لیوٚدُر پَن، تہٕ تَمہِ وِزِ تہِ چھِ أسۍ وَنان، تُہۍ کٔرِو سا، تَمہِ وِزِ ہٮ۪کَن تِم یوٗریا سپرے کٔرِتھ۔ 3 ٹُو 4% یوٗریا سپرے کُلِس، یُس سُہ جلدی جلدی پیٚیہِ پَتھر تہٕ ڈِکَمپوز گژھِ۔ وۄنۍ اگر نہٕ کُلِس پٮ۪ٹھ چھُ مگر پَتھر چھُ، تہٕ تَتھ چھُ تٔمِس یوٗریا سپرے 5% کَرُن، یُس سُہ جلدی جلدی ڈِکَمپوز گژھِ۔ سُہ سڑِ جلدی جلدی تہٕ سُہ گژھِ ختم اَتھ منٛز یہِ تہِ آسہِ۔ تہٕ صاف صفٲیی چھِ واریاہ زیادٕ، خاص کر ایپل سکیب خٲطرٕ۔ ہے، اَکھ چیٖز پیوٚم زینُن یاد، یُس زَن یہِ أسۍ چھِنہ اینٹی بایوٹِک کھٮ۪وان۔ بِلکُل، آ۔ اَسہِ ووت تیوٗتاہ کال، حالانکہِ وۄنۍ گوٚو ؤری ہَتھ آسہِ گوٚمُت اینٹی بایوٹِک اِنسانَس کھٮ۪وان۔ ریزِسٹنس۔ وۄنۍ چھِ ریزِسٹنس۔ تہٕ یہِ تہِ چھُ مُمکِن کہِ ییٚلہِ أسۍ دۄہَے أمِس فنجہِ سایڈ کوٚر اَتھ فنگسَس، أمِس تہِ آسہِ وارٕ وارٕ وۄنۍ باسان کہِ یہِ چھُ وۄنۍ پَننُے۔ تہٕ أمِس باسہِ کھٮ۪نُک حِصہٕ۔ تۄہہِ ما باسان کہِ فنجہِ سایڈ ریزِسٹنس گٔے شروٗع یا گژھن واجیٚنۍ چھِ؟ فنجہِ سایڈل ریزِسٹنس، یہِ چھُ پوٚز۔ فنجہِ سایڈل ریزِسٹنس، أسۍ تہِ چھِ، اگر أسۍ اَکُے اینٹی بایوٹِک کھٮ۪مو، دوٚیمہِ پھِرِ، ترٛیٚیِمہِ پھِرِ، ژوٗرمہِ پھِرِ چھَنہٕ گژھان فرقٕے۔ بِلکُل چھےٚ گژھان فنجہِ سایڈل ریزِسٹنس، تَمیُک پوٗرٕ دھیان چھُ شیڈوٗلَس منٛز اَسہِ تھوٚمُت۔ اَسہِ چھُنہٕ رِپیٖٹ گژھان کانٛہہ تہِ فنجہِ سایڈ۔ ہر سپرییَس منٛز چھُ ڈِفرنٛٹ فنجہِ سایڈ گژھان سپرے۔ گوٚو، ییٚلہِ اگر رِپیٖٹ گژھِ، سُہ کر گژھِ؟ یُتھُے اَکھ سپرے کوٚر اَسہِ، پَتہٕ چھُ بیٛاکھ۔ مٲنِو تُہۍ، کنٹیکٹ فنجہِ سایڈ تہٕ سسٹمِک فنجہِ سایڈ، یِم چھِ زٕ قٕسٕم فنجہِ سایڈٕکۍ۔ اگر اَسہِ کنٹیکٹ کوٚر، تَمہِ پَتہٕ کوٚر سسٹمِک، سسٹمِک پَتہٕ کوٚر بیٛاکھ۔ گوٚو، أسۍ چھِ تَمیُک خیال تھاوان کہِ سیم فنجہِ سایڈ کَرو نہٕ أسۍ ایپلاے کینٛہہ۔ سٲنۍ کوٗشِش چھِ آسان شیڈوٗلَس منٛز ڈِفرنٛٹ ڈِفرنٛٹ فنجہِ سایڈ رِکَمنٛڈ کَرنٕچ، بیٚیہِ رِپیٖٹ نہٕ کینٛہہ۔ اگر 15 دۄہ برونٛٹھ، 15 دۄہ چھُ آسان گیپ فنجہِ سایڈ ٹُو فنجہِ سایڈ سپرے، 15 دۄہ برونٛٹھ یُس فنجہِ سایڈ سپرے کوٚر، 15 دۄہ پَتہٕ چھُنہٕ سُے واپَس کَرُن کینٛہہ۔ گوٚو، سُہ چھُ تَتھ ریزِسٹنس، سُہ چھُنہٕ دِوان ڈِوَلَپ گژھنہٕ فنجہِ سایڈل ریزِسٹنس کینٛہہ۔ اَسہِ ٲس پَے مہرٲج اوس، اَمبُر اوس، چمورا اوس یا ڈیلِشَس اوس، یِم ٲسۍ أسۍ پانَے، مطلب، یِتھ کٔنۍ أسۍ تہِ چھِ ییٚتِکۍ، اِنڈِجِنَس ویرایٹیٖز۔ یِتھ کٔنۍ أسۍ ییٚتِکۍ چھِ، پُشتٔنی باشنٛدٕ یِم تہِ چھِ۔ مگر وۄنۍ أنۍ اَسہِ نیٚبرِم پوٗتۍ، یِم چھِ تھوڑا پولٹری پوٗتۍ، یُس نہٕ ہاے ڈینسٹی چھُ۔ بِلکُل، بِلکُل، آ۔ یِمَن ما الگ دود کران؟ ہاے ڈینسٹی، ییٚمہِ وِزِ تہِ أسۍ پلانٹِنٛگ مٹیٖریَل نیٚبرٕ چھِ اَنان، ڈیفِنِٹلی یہِ ہیٚکہِ اِنفیکٹِڈ ٲسِتھ، کیٛازِکہِ سون یُس کارنٹیٖن سِسٹَم چھُ، سُہ چھُنہٕ تیوٗتاہ سٹرانٛگ وُنہِ اِنڈیاہُک کینٛہہ۔ کارنٹیٖن سِسٹَم گژھِ آسُن واریاہ سٹرانٛگ۔ گوٚو، یُتھُے مٹیٖریَل آو، چاہے سُہ ایرپورٹ تھرٛوٗ، سُہ روڈ تھرٛوٗ آو، سُہ پورٹ تھرٛوٗ آو، تَتہِ چھِ اَکھ کارنٹیٖن ٹیٖم آسان، یِم مانِٹَر چھِ کَران، تِم چھِ اَتھ وٕچھان، یُس یہِ مٹیٖریَل آو، یہِ ما چھُ اَفیکٹِڈ، آن سپاٹ کَران ڈایگنوسِس، یہِ ما چھُ اَفیکٹِڈ۔ یا وۄنۍ اگر اَسہِ یور اوٚن مٹیٖریَل، سُہ چھُنہٕ اِمیٖڈیٹلی تَمی ؤری دیُن لاگنہٕ خٲطرٕ کینٛہہ۔ اَسہِ چھُ ییٚتہِ کارنٹیٖن سینٹر سکاسٹَن پَنُن ڈِوَلَپ کوٚرمُت، أسۍ چھِ سُہ مٹیٖریَل تھاوان ؤریَس تٔتھۍ۔ گوٚو، ؤریَس چھِ أسۍ وٕچھان اَتھ ما یی کانٛہہ بٮ۪مٲرۍ۔ یُتھُے سُہ سٔٹِفاے چھُ گژھان، ؤریَس چھُ سُہ ٹھیٖک روزان، نیکسٹ یِیر چھِ أسۍ سُہ پرٛوپَگیشَن خٲطرٕ دِوان۔ گوٚو، سُہ چھُ أکِس فارمَرَس تہِ سونٛچُن کہِ اگر مےٚ کانٛہہ مٹیٖریَل اوٚن، یہِ گژھِ ہیٚلدی آسُن، کیٛازِکہِ واریاہ بٮ۪مارِ گٔے اِنٹرٛڈیوٗس پلانٹِنٛگ مٹیٖریَل سۭتۍ، یُس اَسہِ نیٚبرٕ پٮ۪ٹھ اوٚن۔ مُختٔلِف قٕسمٕکۍ کیٚمۍ زٲژ چھِ، یِم زَن اَتھ ژوٗنٛٹھِس حملہٕ چھِ کَران، تہٕ تَتھ مُتعلِق کَرو بیٚیِس ایٚکٕسپٲرٹَس سۭتۍ کَتھ۔ مگر آز یُس زَن ٹیک اَوے روٗد ییٚمہِ کَنؤرسیشنُک، سُہ گوٚو یہِ کہِ بہتر چھُنہٕ ژوٗنٛٹھِس وٕچھُن کینٛہہ، بہتر چھُ پَنہٕ ؤتھرَس وٕچھُن، کیٛازِ پَنہٕ ؤتھرٕے چھُ وَنان ژوٗنٛٹھ روزِ ٹھیٖک کِنہٕ نہٕ۔ تہٕ أزکِس یُس کَنؤرسیشَن اَسہِ کٔر ڈاکٹر بیبی سمونَس سۭتۍ، تَتھ منٛز جناب عٲلی ؤنۍ یِمو واریاہ کَتھ۔ یہِ تہِ چھُ مُمکِن کہِ تۄہہِ آسنو کینٛہہ سوال ذہنَس منٛز، یِمَن ہُنٛد جواب تۄہہِ آسِوٕ نہٕ میوٗلمُت کینٛہہ، کیٛازِ اَسہِ چھِنہٕ تِم سوالٕے پَے۔ اس لیے تُہۍ تِم سوال لیکھزیو۔ مُمکِن چھُ أسۍ کَرو کوٗشِش تُہٕنٛدِ خٲطرٕ تِمَن ہٕنٛدۍ جواب ژھانٛڈنہٕ خٲطرٕ۔ اگر ڈاکٹر صٲبَس تہِ موقعہٕ میوٗل، مُمکِن چھُ یہِ دی تۄہہِ تَتھ جواب پانہٕ تہِ۔ تہٕ خٲر، اَسہِ ؤنۍزیو، یہِ پروگرام کیُتھ باسیو، اَمہِ سۭتۍ چھُوا تۄہہِ کانٛہہ فٲیدٕ یِوان کِنہٕ نہٕ؟ تہٕ ڈاکٹر صٲب، تُہُنٛد واریاہ واریاہ شُکریہ تہٕ تُہُنٛد تہِ شُکریہ یہِ بوزنہٕ خٲطرٕ۔